محترم جاوید صٲب، چون نکاح چھُ گژھان سانہِ ہمشیرس سۭتۍ، ییٚمِس ناو چھُ روحیدہ رسول، دختر بالغہ، غلام رسول وانی، یِم زن بلبل نوگام اننت ناگس منٛز چھِ روزان۔ صحیح۔ محترم جاوید صٲب، دۄن گواہن ہٕنٛدِ موجودگی منٛز کیٛاہ تُہۍ تہِ چھِوا سانہِ أمِس بیٚنہِ ہُنٛد نفس پننِس زوجیتس اندر قبول کران؟ بعوض مہر 5,87,480 بصورت نقد و زیورات۔ تُہۍ چھِو حظ قبول کران؟ قبول چھِو حظ کران؟ قبول چھِو حظ کران؟ الحمدللہ رب العالمین۔ نکاح چھُ حیا، نکاح چھُ حیا دِوان انسانس، نکاح چھُ با کردار بناوان انسانس، نکاح چھُ با ادب بناوان انسانس تہٕ با حیا بناوان انسانس۔ ییٚمۍ نیٚچوۍ پننِس مٲلِس ووٚن، "مےٚ کر نکاح"، مول ونٮ۪س کہِ ژٕ چھُکھ بے شرم، مول ونٮ۪س کہِ ژےٚ چھُے نہٕ تمیٖزٕے، ژےٚ چھُے نہٕ طریٖقٕے، ژےٚ کِتھ پٲٹھۍ ووٚنُتھ مےٚ، مےٚ کر نکاح؟ أمۍ بچن کرے نتہٕ اصل کتھ۔ ییٚلہِ پُرفتن دورس منٛز یہِ دٲخل گژھان چھُ، یہِ چھُ صُبحٲے نیران ایمان وول تہٕ شامس چھُنہٕ یہِ ایمان ہٮ۪تھ گرٕ اژان۔ اتھ ٲس بہتریٖن وتھ کہِ پنُن پان ان نکاح کِس دٲیرس منٛز، تمام بُرٲیی نِش بچایہِ رب ذوالجلال۔ صحیح بخاری، کتاب النکاح، رسول اللہ صلی اللہ علیہ وسلم فرمو، یا معشر الشباب، اے نوجوانن ہٕنٛز جماعت، من استطاع منکم الباءة فلیتزوج، ییٚمِس تۄہہِ منٛز طاقت چھُ نکاح کرنس، سُہ کٔرۍزیو نکاح، فإنه أغض للبصر، تِکیازِ نکاح سۭتۍ چھُ چشمن حفاظت کران رب، وأحصن للفرج، نکاح سۭتۍ چھُ انسان سٕنٛدِس عزتس رٲچھ کران رب ذوالجلال، سُہ چاہے لڑکہٕ آسہِ یا لڑکی آسہِ۔ امہِ نکاح سۭتۍ چھُ أکِس انسانس پاک دامنی میلان، رٕژر میلان، خٲر میلان، برکت کران رب ذوالجلال۔ اتھ پرہیزگٲری کٔر نہٕ کانٛہہ کتھ۔ مسجد منٛز ترٛاوو أچھ قطرٕ جورا، مسجد منٛز چھِ أسۍ ودان، مگر گرِ پتہٕ أمۍ سٕے ودن وٲلۍ سُنٛد تہِ حال، یُتھ نہٕ یہِ ودُن تہِ چھُ شوبہٕ دِوان کینٛہہ۔ أسۍ چھِ پٮ۪وان، مےٚ ووٚن نا کہِ اَسہِ چھُ رۄب پٮ۪وان یاد، أسۍ وحدہ لا شریک رۄب چھُ پٮ۪وان اَسہِ یاد، مگر وقت چھُ آسان گوٚمُت۔ تۄہہِ چھو پتہ أسۍ کر چھِ اَتھٕ تُلان تھوٚد دُعا خٲطرٕ؟ أسۍ کر تُلان اَتھٕ تھوٚد؟ ییٚلہِ مُصیٖبتو أسۍ رٔٹمٕتۍ چھِ آسان۔ سانیو زٮ۪وو منٛز چھُ واے تَمہِ وِزِ نیران، ییٚلہِ أسۍ مُصیٖبتن منٛز گرفتار چھِ آسان۔ ییٖژاہ بٔڑ مسجد چھِ شیر باغس منٛز، یہِ مسجد گژھِ آسٕنۍ آباد مُصلیٖنو سۭتۍ، نماز گُزارو سۭتۍ۔ ژٕ پرکھ نماز، تتھ نہ چھُنہٕ کانٛہہ شکٕے، مگر نماز پرکھ ژٕ ییٚلہِ ژٕ مُصیٖبتس منٛز ہٮ۪نہٕ آسکھ آمُت۔ پتہٕ باسی ژےٚ یہِ نماز چھِ چشمن ہٕنٛز ٹھنڈک ٲسمٕژ رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھِ مسجد۔ یُس کمرٕ آسان چھُ اتہِ حظ، ہاسپٹلن منٛز یا کُنہِ کمپنی منٛز، ہسپتالن منٛز چھِ أسۍ اکھ کمرٕ وٕچھان خاص، تتھ چھُ نیٚبرٕ کنہِ بورڈ آسان لیکھِتھ، یہِ ہسا چھُ پریئر روٗم۔ پریئر روٗم کیٛاہ گوٚو؟ ہاں؟ عبادت روٗم نا، عبادتُک کمرٕ۔ اڑٮ۪ن چھِ ہسپتالس منٛز ونان، "ہے، کتہِ ٲسِو؟" دپان، "أسۍ ٲسۍ مسجد منٛز۔" نہ، سُہ چھُنہٕ مسجد، سُہ چھُنہٕ مسجد۔ یُس کمپنین منٛز کانٛہہ کمرٕ خاص آسان چھُ، کانٛہہ ہسپتالس منٛز چھِ کانٛہہ جاے خاص آسان نماز پرنہٕ خٲطرٕ، تتھ ہٮ۪ککھ نہٕ ژٕ کُنہِ تہِ ساتن مسجد ؤنِتھ، بلکہِ تتھ چھِ أسۍ ونان، یہِ ہسا چھُ کیٛاہ؟ ہاں؟ نماز کُٹھ کٲشِر پٲٹھۍ۔ ییٚمہِ ساتن اتھ کمرس منٛز ژٕ ہسپتالس منٛز نظر چھُکھ نا کُنہِ ساتن دِوان، اتہِ نہٕ جایی آسان۔ انسان چھُ دپان، بہٕ دِمہٕ ہا نماز سجدٕ کُنہِ جایہِ، وہاں پہ جگہ ہی نہیں ہوتی ہے۔ اڑٮ۪ن لوٗکن چھُ انسان وٕچھان، تِم قرآنِ مجیدٕکۍ اوراق پھِران، زندگی میں کبھی قرآن کھولا ہی نہیں، مگر ییٚلہِ ہسپتال وٲتۍ، اتہِ چھِ یِم قرآنٕکۍ اوراقن تہِ آسان اونٛگجہِ پھِروان۔ أڑۍ مسلمان چھِکھ أسۍ وٕچھان، تِم چھِ آسان دعا کران اور ان کے آنکھوں سے اتنا وہ رو رہے ہوتے ہیں، انسان چھُ دپان، خبر کیٛاہ دلیل چھِ۔ ودان۔ أڑۍ دعان منٛز، أڑۍ ذِکرِ منٛز، أڑۍ نمازِ منٛز۔ مگر کر؟ ہاں؟ ییٚلہِ أسۍ مُصیٖبتس منٛز چھِ اللہ تعالیٰ ہن رٔٹمٕتۍ، کاش أمِس انسان سٕنٛدۍ یِم اتھٕ زٕ اتھ مُصیٖبتس تام واتنہٕ برونٛٹھٕے آسان کھڑا گٔمٕتۍ، اللہ تبارک و تعالیٰ دِیہِ أمِس تمام دادٮ۪ن شفا۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. اللہ تعالیٰ ہس کُن چھُ بے شمار حمد، ثنا تہٕ شُکر، ییٚمۍ اللہ بزرگ و برترن تُہۍ تہٕ أسۍ بعد از نماز عصر یتھ مجلس اندر پانہٕ ؤنۍ یِکوَٹے جمع کٔرۍ۔ اللہ تعالیٰ کٔرِن سون جمع گژھُن پننہِ دربار قبول۔ درود و سلام ٲسِن کائنات کِس عظیم پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِمو یتھ اُمتس تام یہِ دین اسلام واتنوو۔ حمد و ثنا تہٕ درود و سلام پتہٕ، یہِ مجلس چھِ اسہِ بٕتھِ کنٮ۪تھ واضح کہِ مجلس چھِ تعلق تھاوان نکاحس سۭتۍ، تہٕ نکاحس پٮ۪ٹھ کینٛہہ چیٖز ذکر کرنہٕ برونٛٹھ کرو کوٗشش أسۍ سمجھو کہِ نکاح ونان کتھ چھِ۔ انسان یۄس تہِ عبادت انجام دی، پرٛٮ۪تھ اکھ عبادت انجام دِنہٕ برونٛٹھ گژھِ کوٗشش کرٕنۍ، تتھ عبادتس متعلق گژھِ گۄڈٕ زانُن۔ نماز ٲسِن یا سُہ روزٕ زکوٰۃ ٲسِن یا سُہ حج ٲسِن، انسان چھُ صحیح ٹریکس پٮ۪ٹھ روزان تیٚلہِ، ییٚلہِ انسانس صحیح نالیج آسہِ۔ اور برونٛٹھ کالہِ روٗدۍ أسۍ بوزان تہِ، علم چھُ گاش۔ یہِ علم چھُ عبادتس منٛز تہِ کٲفی گاش ہاوان۔ لہذا أسۍ کرو سمجھنٕچ کوٗشش، نکاح ونان کتھ چھُ۔ یِم بہٕ الفاظ یوٚتَتھ دۄہراو، سُہ آسہِ تذکیٖر بس۔ تِکیازِ رۄب چھُ فرماوان، "وذکر فإن الذکریٰ تنفع المؤمنین"۔ مومنیٖنن چھُ تذکر واریاہ زیادٕ فٲیدٕ واتناوان۔ نکاح یُس چھُ، یہِ چھُ عربی لفظ۔ گرچہِ یہِ لفظ اردوس منٛز تہِ چھُ استعمال یِوان کرنہٕ یا کٲشِر پٲٹھۍ تہِ چھُ استعمال گژھان۔ کینٛہہ الفاظ چھِ عربی تِمہٕ، یِم زن کٲشِر تہِ چھِ واریاہ زیادٕ استعمال کران۔ نکاح چھِ أسۍ ونان عقد کرنس، اور عقد چھِ عربیس منٛز ونان ربط الحبل۔ دۄن رزِ ٹُکرن پانہٕ ؤنۍ ربط کرُن، پانہٕ ؤنۍ واٹھ کرُن، پانہٕ ؤنۍ گنٛڈ کرُن، اتھ چھِ ونان، یہِ ہسا گوٚو عقد۔ یہِ عقد گژھِ، یہِ گنٛڈ تہٕ واٹھ گژھِ تیوٗت مضبوٗط گژھُن، امہِ پتن گژھِ نہٕ یہِ گنٛڈ یلہٕ گژھُن کینٛہہ۔ یتھ مجلس منٛز چھُ اسہِ اکھ نفس کرُن بیٚیِس نفسس حوالہٕ۔ یہِ نفس یُتھُے ییٚمِس نفسس حوالہٕ کرنہٕ یی شریعت کِس دٲیرس اندر، اللہ تعالیٰ دِ یِمن دۄنوٕنی کامیٲبی۔ ییٚلہِ تہِ أسۍ کُنہِ تہِ عبادتس منٛز، کُنہِ تہِ ٹریکس تہٕ کُنہِ تہِ کوٗنس پٮ۪ٹھ چھِ أسۍ شریعت کیو حدوٗدو نٮ۪بر نیران، زانُن گژھِ کہِ سُہ عبادت چھِ خطرس منٛز۔ شرعی طور چھِ نکاح ونان تعاقد بین رجل و امرأة۔ مردس کرو عقد أکِس مستورات سۭتۍ۔ گوٚو فکری طور کہِ یُس زن اسلام سون چھُ، اسلام چھُنہٕ قطعی دِوان اجازت، گرچہِ دُنیہٕکۍ مخلوق اجازت دِن تہِ، مگر اسلام چھُنہٕ اجازت دِوان مرد کرِ مردس سۭتۍ نکاح، کوٗر کرِ کورِ سۭتۍ نکاح۔ تِکیازِ نکاح چھُ ونان تعاقد بین رجل و امرأة۔ أکِس مردس کرو عقد أکِس کورِ سۭتۍ، یقصد بها استمتاع كل منهما بالآخر۔ مقصد گژھِ آسُن دۄنوٕنی بٲژن ہُنٛد پتہٕ یِہوٚے کہِ یِمن دۄنوٕنی بٲژن گژھِ اکھ أکِس نِش آرام، اطمینان، سکوٗن دیُن حضرت اللہ جل شانہ۔ مقاصد نکاحن منٛز چھُ أتھۍ تعریفس منٛز ذکر کرنہٕ آمُت، وتکوین اسرة صالحة۔ ییٚلہِ پانہٕ ؤنۍ بٲژ زٕ شرعی طور بشری تقاضہٕ مکمل کرن، امہِ پتن چھُ اللہ تبارک و تعالیٰ یِمن خاندان دِوان۔ سُہ خاندان تہِ گژھِ آسُن انتہٲیی رُت۔ ومجتمعة مسلمة، بیٚیہِ یُتھُے یہِ نکاح، یہِ عقد روزِ کنٹِنیو معاشرس اندر گژھان، امہِ سۭتۍ چھُ معاشرٕ بڑان۔ یہِ چھُ مسلم معاشرٕ دِوان قومس، ییٚلہِ بٲژ زٕ پانہٕ ؤنۍ اسلام کِس دٲیرس اندر روزن۔ یتھ مجلس اندر چھِ اسہِ کامیٲبی ضروٗرت۔ یتھ مجمس اندر آسن واریاہ، مےٚ باسان اکثریت چھِ تِہنٛزٕے، یِمن زن عقد کٔرِتھ چھُ، یِمن زن نکاح کٔرِتھ چھُ۔ کُس کوٗتاہ چھُ پننہِ اتھ ازدوٲجی زندگی منٛز کامیاب، تُہۍ چھِو پرٛٮ۪تھ اکھ پن پانس متعلق خبر تھاوان، مگر اسہِ سارنٕے ہُنٛد خبر تھاون وول چھُ اللہ جل وعلا۔ اسہِ چھُ یتھ مقصد، یتھ مجلس منٛز مقصد، سُہ گوٚو اللہ تعالیٰ گژھِ دیُن یِمن دۄن بچن وۄنۍ بنن والٮ۪ن، یِمن گژھِ اللہ تعالیٰ کامیٲبی عطا کرُن۔ مگر کامیٲبی ہٕنٛز وتھ کٔر کائناتٕکۍ رۄبن بیان۔ فرموکھ، ومن یطع اللہ ورسولہ، ییٚمۍ تہِ فرما بردٲری کٔر اللہ تبارک و تعالیٰ سٕنٛز، بیٚیہِ کٔرٕن فرما بردٲری تٔمۍ سٕنٛدِس رسول سٕنٛز صلی اللہ علیہ وسلم، رۄب کیٛاہ دی وۄنۍ اتھ معاوضہٕ تہٕ اتھ بدلہٕ؟ رۄب فرماوان، فقد فاز فوزا عظیما۔ اللہ تبارک و تعالیٰ چھُ أمِس فرما بردار شخصس عظیم کامیٲبی عطا کران۔ أسۍ چھِ سُدران، أسۍ چھِ سنبھلان، اَسہِ چھُ غور و فکرُک مادٕ پٲدٕ گژھان، اَسہِ چھُ احساسُک مادٕ پٲدٕ گژھان، مگر تَمہِ ساتہٕ چھُ وقت آسان، تَمہِ ساتہٕ چھُ وقت آسان مۄکلیو۔ کاش کہِ زوال یِنہٕ برونٛٹھٕے کرہو انتظام کہِ اَسہِ گژھِ نہٕ زوال یُن کینٛہہ۔ کاش مصیبت اسہِ رٹنہٕ برونٛٹھٕے آسہِ اسہِ سُہ طریٖقہٕ اپنومُت، یِمو سۭتۍ مصیبت تہِ چھِ ژلان، یِمو سۭتۍ مصیبت چھُ دوٗر گژھان۔ رۄبن فرمو، فرما بردار شخصس چھِ کامیٲبی۔ یُس رسول سُنٛد فرما بردار آسہِ، تٔمِس چھِ کامیٲبی، صلی اللہ علیہ وسلم۔ گرچہِ دُنیہٕکۍ لُکھ ونن، نہ، یتھ منٛز تہِ کامیٲبی، یتھ منٛز تہِ کامیٲبی۔ ہے، نکاحس منٛز کر ژٕ فلٲنۍ چیٖز، اتھ منٛز تہِ چھُے نہٕ پرواے۔ فلٲنۍ چیٖز تہِ اگر کرکھ، واتہِ نہٕ نۄقصان کینٛہہ، اتھ منٛز تہِ چھُنہٕ پرواے۔ مگر حقیٖقی سون مِشن یُس چھُ نکاح کِس دٲیرس اندر روزنہٕ خٲطرٕ، سُہ گوٚو کہِ أسۍ گژھو اسلامس پٮ۪ٹھ روزٕنۍ کاربند۔ یہِ خطبہ نکاح سون یتھ جایہِ پرُن، یہِ چھُ مستحب، ثواب۔ پرو تہٕ ٹھیٖک، اگر نہٕ پرو، گۄناہ چھُنہٕ کینٛہہ۔ مگر یُس یتھ مجلس منٛز اہم چیٖز چھُ، سُہ چھُ ایجاب تہٕ قبول۔ پرٛٮ۪تھ کُنہِ عبادتس منٛز چھُ اصوٗل تہٕ قواعد۔ ییٚلہِ أسۍ تِمن قواعدن تہٕ ضوابطن تحت روزو، اللہ تعالیٰ کرِ سٲنۍ عبادت قبول۔ صحیح مسلم، کتاب الطلاق، اتھ اندر چھُ حدیث مبارک۔ راوی چھُ بیان کران، دپان، خاتوٗن اکھ آیہِ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ چھُ پنٕنۍ خاندارن دیُتمُت طلاق، وۄنۍ کیٛاہ چھُ میانہِ خٲطرٕ احکام؟ رسول رحمت صلی اللہ علیہ وسلم فرمو أمِس خاتوٗن، ییٚمِس ناو چھُ فاطمہ بنت قیس رضی اللہ عنہا، فرموس، فاطمہ، یُس یہِ طلاقُک وقت، امِچ عدت یۄس چھِ، یہِ کر ژٕ مکمل۔ یُتھُے یہِ مکمل گژھِ، مےٚ دیٖزِ شیٚچھ۔ یُتھُے طلاقُک یہِ پیٖریڈ مۄکلیو، خاتوٗن آیہِ بیٚیہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ مسلہٕ نِنہٕ آو، مسلہٕ آو گۄڈَے پیش کرنہٕ پیغمبر کریم علیہ الصلوۃ والسلام۔ یہِ چھُنہٕ أزِکۍ پٲٹھۍ کینٛہہ۔ سوال آسہِ أکِس لاینہِ تہٕ أڑہن پرٛژھو أکِس مولویَس تہٕ أڑہن پرٛژھو بیٚیِس مولوی صٲبَس۔ نہ۔ یُتھُے أمِس طلاقُک یہِ وقت مۄکلیو، یہِ آیہِ بیٚیہِ۔ أمۍ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض مۄکلے طلاقٕچ وُنہِ عدت، وۄنۍ کیٛاہ چھُ مےٚ حُکُم؟" رسول رحمت صلی اللہ علیہ وسلمو فرموو أمِس خاتوٗنہِ، "کٲنٛسہِ ما دیُتُے نِکہُک پیغام؟ نِکہُک پیغام ما دیُت کٲنٛسہِ؟" ترٛیٚیو صحابیو اوس نِکہُک پیغام دیُتمُت۔ حضرت معاویہ بن ابی سفیان رضی اللہ عنہ، حضرت ابو جہم رضی اللہ عنہ، بیٚیہِ اوس حضرت اسامہ بن زید رضی اللہ عنہ۔ ترٛٮ۪نوَے چھِ صحابی۔ ییٚلہِ صحابی کٲنٛسہِ نِکہُک پیغام دِیہِ، اَتھ چھُنہٕ تیٚلہِ دوٚیمہِ لٹہِ سونٛچُن کینٛہہ۔ ہے، گۄڈٕ وٕچھٕ بہٕ، یہِ چھا ٹھیٖک، یہِ چھا غلط، یہِ چھا ہُہ، یہِ چھا یہِ، نہ، یہِ چھُ صحابی۔ مگر رسول رحمت صلی اللہ علیہ وسلم فرمو فاطمہ بنت قیسس، یتھ امتس سۭتۍ چھُ ہمیشہِ کوٚرمُت خٲر پیغمبر رحمت صلی اللہ علیہ وسلم۔ فرموس، فاطمہ، اگر ترٛےٚ صحابی ژےٚ نِش آیہِ، میٲنۍ عقل چھِ ونان، رسول اللہ صلی اللہ علیہ وسلم سُنٛد جواب گژھِ ہا آسُن، ہے، یِم چھِ ترٛٮ۪نوَے صحابی، ترٛٮ۪نوَے چھِ اصل، ترٛٮ۪نوَیو چھُ مےٚ پٮ۪ٹھ ایمان، اللہ تعالیٰ ہس پٮ۪ٹھ ایمان اوٚنمُت، یِمن سۭتۍ ژےٚ خۄش گژھِ، یِمو ترٛیٚیو منٛز تٔمِس سۭتۍ کر ژٕ نکاح۔ مگر نبی رحمت صلی اللہ علیہ وسلم فرمو فاطمہ بنت قیسس، فرموس، فاطمہ، "واما معاویہ فہذا رجل ترب"، یُس معاویہ چھُ، أمِس سۭتۍ کٔرۍزِ نہٕ ژٕ خانٛدر کینٛہہ، نکاح کٔرۍزِ نہٕ ژٕ کینٛہہ، تِکیٛازِ یہِ چھُ مٲلی اعتبار کمزور۔ سوال چھُ مےٚ تۄہہِ، اتھ مجلس منٛز چھا رسول اللہ صلی اللہ علیہ وسلم حضرت معاویہ سُنٛد عٲب ونان، کِنہٕ یہِ چھُ أمِس فاطمہ بنت قیسس سۭتۍ خٲر خٲہی کران؟ شاباش، کیٛاہ چھُ کران یہِ؟ یہِ چھُ خٲر خٲہی۔ نکاح کِس معاملس منٛز چھُنہٕ، یہِ چھُنہٕ دۄن رٮ۪تن ہُنٛد تہٕ رٮ۪تُک مسلہٕ کینٛہہ، یہِ چھُ زندگی ہُنٛد مسلہٕ۔ ییٚمِس نکاح کِس معاملس منٛز پرٛژھنہٕ آسہِ نا کُنہِ ساتہٕ یِوان، اگر أمِس بچس متعلقن پاے چھِ کٲفی، یہِ چھُ أمِس قریبی دوست، أمِس چھِ پاے بچس منٛز چھِ کوتٲہی کانٛہہ، یہِ گژھِ أمِس کورِ مٲلِس بٕتھِ کَنٮ۪تھ ذِکِر کرُن کہِ بچس منٛز چھُ کوتٲہی۔ نتہٕ چانہِ اَمہِ کوتٲہی چھُپاونہٕ سۭتۍ چھُ مُمکِن، اگر یہِ کوتٲہی نکاح بعد ظٲہِر گٔے، یہِ رشتہٕ روزِ نہٕ وۄنۍ مضبوٗط۔ ییٚتہِ چھِ ہمساے ونان، "ہتہٕ حض، یہِ خۄش گژھکھ تہِ گژھکھ، اسہِ کیٛاہ اتھ سۭتۍ؟ یِمن آسہِ کرُن پانہٕ ؤنۍ، بٔلۍ گژھو ہنٛگہٕ تہٕ منٛگس منٛز دُشمن۔" اور حقیٖقت تہِ چھُ، اگر کُنہِ ساتہٕ أسۍ خٲر خٲہی کرو تہِ، سُہ چھُ یِوان دُشمنی سمجھنہٕ، مگر اجر دِنہٕ وول چھُ وحدہ لا شریک۔ وۄنۍ بچو اسہِ حضرت ابو جہم رضی اللہ عنہ۔ ابو جہمس متعلقن تہِ فرمو رسول اللہ صلی اللہ علیہ وسلم فاطمہ، دوٚپنس، أمِس سۭتۍ تہِ کٔرزٮ۪ن، تِکیازِ فہذا رجل ضراب للنساء، یہِ چھُ زنانن لایان۔ یہِ لایُن چھُنہ عٲب، مگر کورِ سۭتۍ چھُ خٲر خٲہی مقصد رسول رحمت صلی اللہ علیہ وسلم۔ وۄنۍ کُس بچو اتہِ؟ شاباش۔ وۄنۍ کُس بچو؟ حضرت اسامہ بن زید رضی اللہ عنہ۔ رسول اللہ صلی اللہ علیہ وسلم فرمو فاطمس، "ولکن اسامہ"، اگر ژےٚ نکاح کرُن چھُ، ژٕ کر کٔمِس سۭتۍ؟ اسامہ بن زیدس سۭتۍ۔ فاطمہ بنت قیسس چھُنہٕ غرضٕے اسامہ سۭتۍ نکاح کرنس۔ فاطمہ بنت قیسس چھُنہٕ غرضٕے اسامہ بن زیدس سۭتۍ نکاح کرنس، یا کرے سُہ معاویہ سۭتۍ، نتہٕ کرے سُہ ابو جہمس سۭتۍ۔ مگر یُس اسامہ بن زید چھُ، یہِ چھُ أمۍ سٕنٛدِ خٲطرٕ مقرر کران، اختیار کران رسول اللہ صلی اللہ علیہ وسلم۔ نبی رحمت صلی اللہ علیہ وسلم فرمو فاطمس، فرموس، "طاعة الله وطاعة رسوله خير لك۔" اللہ تعالیٰ سٕنٛز اطاعت، تٔمۍ سٕنٛدِس رسول سٕنٛز اطاعت تہٕ فرما بردٲری منٛزٕے چھُ چانہِ خٲطرٕ خٲر۔ فاطمہ بنت قیس فرماوان، یُتھُے مےٚ یہِ لفظ بوٗز، مےٚ کوٚر اسامہ بن زیدس سۭتۍ نکاح۔ یُتھُے اسامہ بن زیدس سۭتۍ نکاح گوٚو، یہِ نکاح کرنہٕ پتہٕ چھُ وۄنۍ تران فاطمہس فکرِ کہِ کیٛاہ فٲصلہٕ اوس کوٚرمُت رسول رحمت صلی اللہ علیہ وسلم۔ فاطمہ بنت قیس فرماوان، دپان، امہِ نکاح پتہٕ ییٚلہِ تہِ أسۍ بٲژ زٕ کُنہِ ساتہٕ نیران ٲسۍ، ییٚمِس صحابیس اسہِ کُن نظر پٮ۪وان ٲسۍ، تِم ٲسۍ رشک کران کہِ کِژھ جوٗر چھِ بنٲومٕژ ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ کامیٲبی اگر ژےٚ ضروٗرت چھے پرٛٮ۪تھ کُنہِ معاملس منٛز، رۄب سُنٛد روٗزِ فرما بردار، بیٚیہِ روٗزِ رسول رحمت سُنٛد فرما بردار علیہ الصلوۃ والسلام۔ أسۍ چھِ ہمیشہِ بوزان، نکاح چھُ مقاصد، نکاح چھُ اہمیت، نکاح چھُ فضیلت، یہِ ووت اَسہِ 70 ؤری بوزان۔ مگر یتھ پُر فتن دور تہٕ پُر آشوب دورس اندر چھِ اَسہِ ضروٗرت، یِم نکاحس منٛز دٲدۍ نَیے، تِمن دادٮ۪ن کر علاج ژھانڈنٕچ کوٗشش۔ دادٮ۪ن ژھانڈ علاج۔ ییٚتہِ چھِ آز ژےٚ تیٖتۍ نکاح۔ آج، مطلب، یہِ چھِ أزِچ کتھ، یور اسلام آبادُک قصد کرنہٕ برونٛٹھٕے اوس میٲنِس آفسس منٛز تہِ زٕ نفر، تِم تہِ ٲسۍ بٲژ زٕ، تِمن اوس فٲصلہٕ چلان پانہٕ ؤنۍ۔ تتہِ آسہِ ہے مولوی صٲبن کوٚرمُت گٲنٛٹس واز، تتہِ آسہِ ہے تِمو دیٖنٕکۍ احکام تہٕ مسٲیل کٲفی بوٗزمٕتۍ تہِ تہٕ دٔگمٕتۍ تہِ، مگر حٲصِل نہٕ کینٛہہ۔ أسۍ چھِنا مسجد منٛز وٕنکیٚنس نکاح پران، یہِ چھُ ٹھیٖک، نتہٕ چھُ گرِ نکاح پرُن جٲیز، ٹینٹس منٛز نکاح پرُن جٲیز۔ مسجد منٛز چھُ انسان امہِ موٗجوٗب یِم مجالس وٕنکیٚنس منعقد کران، تِکیازِ یہِ چھُ وقتٕچ ضروٗرت۔ نکاحُک حقیٖقی تصور تہٕ حقیٖقی مفہوٗم چھُ لوٗکن تام واتنٕے۔ کُٹھِس منٛز پرِ مولوی صٲب، پانٛژن شٮ۪ن نفرن چھُ سُہ واز پران 2 گھنٹس۔ تِمن چھُ ونان، نکاح چھُ اہمیت، نکاح چھُ فضیلت، ہاں، نکاح ٲسۍزیو کران۔ پتہٕ یُتھُے 2 گھنٹس واز پٔرِتھ چھُ مولوی صٲب یِمن شٮ۪ن نفرن سۭتۍ کتھ کران، یِمو شٮ۪نوٕیو آسان نکاح کوٚرمُت۔ یہِ کٔمِس اوس ٲدۍ پٮ۪ٹھ ونان نکاح کٔرۍتو؟ نکاحس منٛز تھٲیِو رغبت، نکاحس منٛز مت کٔرۍتو تاخیر۔ یہِ صدا، یہِ آواز چھُ اللہ تعالیٰ سٕنٛدِ گرٕ پٮ۪ٹھٕے شوٗبان۔ نتہٕ چھُ گرِ پرُن جٲیز، کانٛہہ پرواے چھُنہٕ۔ یِم سانٮ۪ن نکاحن منٛز وٕنکیٚنس دٲدۍ پٲدٕ گٔے، یِمن دادٮ۪ن کٔرِو علاج ژھانڈنٕچ کوٗشش۔ مےٚ چھُ باسان، انتہٲیی سادگی سان یِم وُنِس تام نکاح چھِ گٔمٕتۍ، تِمن چھُ اللہ تعالیٰ برونٛٹھ پکناوان۔ تِم چھِ رژھینا رژھینا پکان برونٛٹھ۔ یِمن نکاحن منٛز اسہِ اللہ تعالیٰ سُنٛد دیٖن پامال کوٚر، یِمن نکاحن تہٕ خاندرن منٛز اسہِ پیغمبر کریم علیہ الصلوۃ والسلام سٕنٛدِس طریٖقس مخالفت کٔر، تِمن چھُنہٕ کانٛہہ حق کہِ تِم ونن کہِ نہ حظ، أسۍ گژھو کامیاب گژھٕنۍ۔ یہِ نکاح یُس چھُ، یہِ چھا خوشی کِنہٕ یہِ چھُ غم؟ ہاں؟ خوشی۔ یتھ خوشی ہٕنٛدِس موقعس پٮ۪ٹھ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم صحابہ کرامن تربیت تہٕ یِم مجالس تہٕ یہِ وعظ پران اوس، نبی رحمت علیہ الصلوۃ والسلام ٲسۍ یتھ خطبۃ الحاجس منٛز کٔژ آیتہٕ تلاوت کران؟ کٔژ حظ؟ ژور آیتہٕ۔ ژور آیتہٕ۔ قرآن کریمس اندر چھِ 6000 کھۄتہٕ زیادٕ آیے کریمہ۔ اگر سورُے قرآن پرنہٕ سۭتۍ نکاح کامیاب گژھِ، تیٚلہِ اوس سورُے قرآنٕے پرُن۔ مگر نبی رحمت صلی اللہ علیہ وسلم کٔژ آیتہٕ؟ ژور آیتہٕ۔ یِمن ژۄنوٕنی آیتن منٛز چھُ اللہ تعالیٰ ژےٚ تہٕ مےٚ درس دِوان کہِ متقی بٔنۍزِ، فرما بردار بٔنۍزِ۔ یا ایھا الذین آمنوا اتقوا اللہ، اے ایمان انن والیو، اللہ تعالیٰ ہس کھوژزیو۔ رۄبس ٲس پاے کہِ کٔشیٖرِ منٛز آسن میٲنۍ بندٕ تِم، ایشیاہس منٛز آسن میٲنۍ بندٕ تِم، یا پوٗرٕ رویہِ زٔمیٖنس منٛز آسن میٲنۍ أڑۍ بندٕ تِم، یِمن نہٕ خوشی ہٕنٛدِس موقعس پٮ۪ٹھ پنُن وحدہ لا شریٖک یاد روزِ۔ رۄبن پوٚو ژےٚ تہٕ مےٚ یہِ سبق یاد، دوٚپُن چھُ، اے ایمان انن والہِ، خوشی منٛز پنُن پان لبن والہِ، اللہ تعالیٰ ہس کھوٗژِ یِتھ پٲٹھۍ اللہ تعالیٰ ہس کھوژنُک حق۔ ولا تموتن الا وانتم مسلمون۔ پٔتمہِ لٹہِ تہِ ٲسۍ غالباً سٲنۍ محترم ریاض صٲب أکِس درسس منٛز، یُس راتس درس اوس پٔتمہِ لٹہِ، تتہِ تہِ ٲسۍ یِم تقوہُکُے ذِکر کران۔ وۄنۍ چھُنہٕ یہِ متقیٖنن ہٕنٛدٮ۪ن زٮ۪ون منٛز تہِ یہِ زن یہِ لفظِ تقوی شوٗبٲنی، تِکیازِ اَسہِ کٔر نہٕ اتھ تقوہس کانٛہہ قدر، اتھ پرہیزگٲری کٔر نہٕ کانٛہہ قدر۔ مسجد منٛز ترٛاوو أچھ قطرٕ جورا، مسجد منٛز چھِ أسۍ ودان، مگر گرِ پتہٕ أمسٕے ودن وٲلۍ سُنٛد تہِ حال، یُتھ نہٕ یہِ ودُن تہِ چھُ شوٗبہٕ دِوان کینٛہہ۔ أسۍ چھِ پٮ۪وان، مےٚ ووٚن نا کہِ اَسہِ چھُ رۄب پٮ۪وان یاد، أسۍ وحدہ لا شریٖک رۄب چھُ پٮ۪وان اَسہِ یاد، مگر وقت چھُ آسان گوٚمُت۔ تۄہہِ چھو پتہ أسۍ کر چھِ اَتھٕ تُلان تھوٚد دُعا خٲطرٕ؟ أسۍ کر تُلان اَتھٕ تھوٚد؟ ییٚلہِ مُصیٖبتو أسۍ رٔٹمٕتۍ چھِ آسان۔ سانیو زٮ۪وو منٛز چھُ واے تَمہِ وِزِ نیران، ییٚلہِ أسۍ مُصیٖبتن منٛز گرفتار چھِ آسان۔ ییٖژاہ بٔڑ مسجد چھِ شیر باغس منٛز، یہِ مسجد گژھِ آسٕنۍ آباد مُصلیٖنو سۭتۍ، نماز گُزارو سۭتۍ۔ ژٕ پرکھ نماز، تتھ نہ چھُنہٕ کانٛہہ شکٕے، مگر نماز پرکھ ژٕ ییٚلہِ ژٕ مُصیٖبتس منٛز ہٮ۪نہٕ آسکھ آمُت۔ پتہٕ باسی ژےٚ یہِ نماز چھِ چشمن ہٕنٛز ٹھنڈک ٲسمٕژ رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھِ مسجد۔ یُس کمرٕ آسان چھُ اتہِ حظ، ہاسپٹلن منٛز یا کُنہِ کمپنی منٛز، ہسپتالن منٛز چھِ أسۍ اکھ کمرٕ وٕچھان خاص، تتھ چھُ نیٚبرٕ کنہِ بورڈ آسان لیکھِتھ، یہِ ہسا چھُ پریئر روٗم۔ پرٛیَر روٗم کیٛاہ گوٚو؟ ہاں؟ عبادت روٗم نا، عبادتُک کمرٕ۔ اَڑٮ۪ن چھِ ہسپتالس منٛز وَنان، "ہے، کَتہِ ٲسِو؟" دَپان، "أسۍ ٲسۍ مسجد منٛز۔" نہ، سُہ چھُنہٕ مسجد۔ سُہ چھُنہٕ مسجد۔ یُس کمپنین منٛز کانٛہہ کمرٕ خاص آسان چھُ، کانٛہہ ہسپتالس منٛز چھِ کانٛہہ جاے خاص آسان نٮ۪ماز پرنہٕ خٲطرٕ، تتھ ہٮ۪ککھ نہٕ ژٕ کُنہِ تہِ ساتن مسجد ؤنِتھ، بلکہِ تتھ چھِ أسۍ ونان، یہِ ہسا چھُ کیٛاہ؟ ہاں؟ نٮ۪مازِ کُٹھ کٲشِر پٲٹھۍ۔ ییٚمہِ ساتن اتھ کمرس منٛز ژٕ ہسپتالس منٛز نظر چھُکھ نا کُنہِ ساتن دِوان، اتہِ نہٕ جایی آسان۔ انسان چھُ دپان، بہٕ دِمہٕ ہا نٮ۪ماز سجدٕ کُنہِ جایہِ، وہاں پہ جگہ ہی نہیں ہوتی ہے۔ اڑٮ۪ن لوٗکن چھُ انسان وٕچھان، تِم قرآنِ مجیدٕکۍ اوراق پھِران، زندگی میں کبھی قرآن کھولا ہی نہیں، مگر ییٚلہِ ہسپتال وٲتۍ، اتہِ چھِ یِم قرآنٕکۍ اوراقن تہِ آسان اونٛگجہِ پھِروان۔ أڑۍ مسلمان چھِکھ أسۍ وٕچھان، تِم چھِ آسان دعا کران اور ان کے آنکھوں سے اتنا وہ رو رہے ہوتے ہیں، انسان چھُ دپان، خبر کیٛاہ دٔلیٖل چھِ۔ ودان۔ أڑۍ دُعان منٛز، أڑۍ ذِکرِ منٛز، أڑۍ نٮ۪مازِ منٛز۔ مگر کر؟ ہاں؟ ییٚلہِ أسۍ مُصیٖبتس منٛز چھِ اللہ تعالیٰ ہن رٔٹمٕتۍ، کاش أمِس انسان سٕنٛدۍ یِم اتھٕ زٕ اتھ مُصیٖبتس تام واتنہٕ برونٛٹھٕے آسان کھڑا گٔمٕتۍ، اللہ تبارک و تعالیٰ دِیہِ أمِس تمام دادٮ۪ن شفا۔ چانہِ زیٚوِ منٛز اگر یہِ استغفار درٛامُت آسہِ ہے، یہِ مریض یُس بیڈس پٮ۪ٹھ چھُنہ آسان، یہِ چھُ آسان اتہِ پتہٕ خٲلی پران استغفر اللہ۔ ییٚلہِ أمِس ڈاکٹر چھِ لیکھِتھ دِوان کہِ 6 رٮ۪تن چھُنہٕ أمِس کمرٕ پٮ۪ٹھ ہِلُن تہِ کِہیٖنۍ، یہ موومنٹ نہیں کر سکتا۔ وۄنۍ چھُ یہِ بِچارٕ آسان تالوس وٕچھان، لیکن اس کی زبان سے بس نکلتا جا رہا ہے استغفر اللہ۔ کاش أمِس اتھ بیڈس پٮ۪ٹھ واتنہٕ برونٛٹھٕے استغفار کتھ پٮ۪ٹھ آسہِ ہا؟ زیٚوِ پٮ۪ٹھ۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، "من لزم الاستغفار جعل اللہ له من کل ہم فرجا۔" ییٚمِس استغفار زیٚوِ پٮ۪ٹھ آسہِ، تمام ہمن تہٕ غمن کرٮ۪س دوٗر وحدہ لا شریک۔ لیکن اب تو یہ مصیبت میں آج گر چکا ہے۔ درود۔ آلریڈی چھِ یِم زن توحید و سنتس سۭتۍ وابستہٕ افراد آسان، تِمن چھُ ونٲنی کہِ یِم چھِ درود پران کمٕے۔ گرچہ یہِ حقیقتس خلاف چھُ۔ انسان گژھِ کثرت سان یِم درود پرُن۔ درود پرنہٕ سۭتۍ چھُ گُناہن مغفرت کران رۄب۔ ابی ابن کعب چھُ فرماوان رضی اللہ عنہ، یہِ چھُنہ ییٚمِس محترم جاوید صٲبس وٕنکیٚنس یہِ عقد گژھان، یہِ نکاح گژھان۔ جاوید صٲبس چھِ پنٕنۍ زندگی تہِ، الحمدللہ، یہِ چھُ دینی اعتبار تہِ مضبوٗط انشاءاللہ۔ ییٚلہِ یہِ ییٚتہِ یور تہِ پنٕنۍ گرٕ واجِنۍ ہیٚژ دینِ اسلام کِس اتھ دٲیرس اندر انہِ، یتھ رۄبن فرمو، یا ایھا الذین آمنو، أمۍ سٕنٛز زندگی منٛز یی بہارٕے بہار۔ ییٚلہِ یہِ پننہِ زیٚوِ پٮ۪ٹھ تھایہِ نا درود، ابی ابن کعب رضی اللہ عنہ، جلیل القدر صحابی، ابی ابن کعب صٲبن تہِ فرمایو، یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ چھُ حکم آمُت کرنہٕ، أسۍ پرو تۄہہِ پٮ۪ٹھ درود، وۄنۍ کۭتیاہ درود پرو أسۍ دۄہس؟ ییٚلہِ ابی ابن کعب چھُ حساب کران، دوٚپنس، چلو، وۄنۍ آسہٕ بہٕ دۄہس کران ژور حصہٕ، أکِس حصس گوٚو درود پرُن۔ نبی صلی اللہ علیہ وسلم فرموو، ان شئت، یہِ خۄش گژھی، ما شئت، یہِ خۄش گژھی۔ فإن زدت فهو خير لك، اگر ژٕ ہُراوکھٕے، تتھ منٛز چھُے خٲر۔ پٔرۍتو درود۔ وۄنۍ چھُ ابی ابن کعب ونان، چلو، وۄنۍ گوٚو نہٕ 1/4 کینٛہہ، وۄنۍ گوٚو 2/3۔ ییٚلہِ نہٕ 2/3 کِہیٖنۍ، وۄنۍ گوٚو 1/3۔ ییٚلہِ نہٕ 1/3 کِہیٖنۍ، وۄنۍ گوٚو 1/2۔ وۄنۍ کرٕ بہٕ نٮ۪صفس اوٚڑ دۄہ درود، اوٚڑ دۄہ اور۔ نبی صلی اللہ علیہ وسلم فرمو اتھ پٮ۪ٹھ تہِ أمِس، دوٚپنس، ما شئت، یہِ خۄش گژھی۔ فإن زدت فهو خير لك، اگر ہُراوکھٕے درود، تتھ منٛز چھُے خٲر۔ ابی ابن کعب صٲبن فرمو، إذن أجعل لك صلاتي كلها، تیٚلہِ حض آسہٕ بہٕ دۄہ کِس دۄہس پران تۄہہِ پٮ۪ٹھ درود یا رسول اللہ۔ رسول اللہ صلی اللہ علیہ وسلمو فرمو أمِس اتھ وُنہِ بدلہٕ۔ دوٚپنس، امہِ بدلہٕ دِیی ژےٚ رۄب، اکھ ژلرایی تمام ہموم تہٕ غموم، تمام پریشٲنی، بیٚیہِ کر چانٮ۪ن گۄنہن مغفرت حضرت اللہ جل شانہ۔ ییٚلہِ دۄن بٲژن ہُنٛد یہِ کردار آسہِ، یِمن گژھِ طلاق تہِ حض، یِمن گژھِ خُلع، یِمن وۄتھِ نیاے، یِمن گژھِ لڑٲے؟ زٕہٕنۍ۔ کُنہِ ساتن چھِ أسۍ فجر ییٚمہِ ساتن پران چھِ، یُس بٲژ پانہٕ وۄتھِ پننِس بٲژس کرِ نہٕ ہُشار کِہیٖنۍ، تٔمِس پزِ نا پیغمبر کریم سُنٛد طریٖقہٕ تھاوُن یاد کہِ رسول اللہ صلی اللہ علیہ وسلم اوس حضرت عائشس پانے کران ہُشار، آبہٕ چھِرکاو ٲسۍ تِم تِمن رویس کران۔ قومی یا عائشہ، عائشہ کھڑا گژھ۔ ییٚلہِ صبحُک ٹایم اوس آسان، گریُک خاندار نیرِ صبحٲے نٮ۪مازِ، ثواب زیننہِ۔ یہِ أمۍ سٕنٛز نٮ۪ماز پرٕنۍ، اَمہِ سۭتۍ ترِ نہٕ أمۍ سُنٛد عیال۔ یہِ گژھِ تھاوُن یاد۔ یُس یہِ فرض عین عبادت تہِ چھے، گرس منٛز پرِ اکھ نٮ۪ماز تہٕ سارنٕے واتٮ۪س ثواب، یہِ چھُنہٕ۔ نٮ۪ماز چھُ فرض عین۔ گریُک خاندار درٛاو نٮ۪ماز پرنہِ، عیالس کوٚرُن نہٕ آلو کینٛہہ، عیال کوٚرُن نہٕ ہُشار کینٛہہ۔ یُتھُے یورٕ تہِ چھُ گژھان یہِ خاندار نٮ۪ماز پٔرِتھ، تتہِ چھُنہٕ آسان کُنہِ کمرس لایٹ یلہٕ گٔمٕژ۔ اور پتہٕ ونان یِم، اسہِ نہٕ اوس گرس منٛز سکوٗنٕے، اطمینانٕے نہٕ، قرارٕے نہٕ، آرامٕے نہٕ۔ أسۍ چھِ سٲری بٮ۪مار، ٹیسٹ سٲری ٹھیٖک، مگر دوا پھٔلۍ چھِ کَنہِ پٮ۪ٹھ۔ میانیو عزیٖزو، از کلٕکۍ یِم تہِ عقد گژھان چھِ، از کلٕکۍ یِم تہِ نکاح گژھان چھِ، بہٕ وَنہٕ نہٕ سارنٕے، اکثر نکاحن منٛز چھِ أسۍ وٕچھان تِم چیٖز، یِمو سۭتۍ قرآن و سُنتس چھِ مخالفت گژھان۔ اللہ تعالیٰ دِیِن اَسہِ دیٖنس پٮ۪ٹھ روزنُک توفیٖق۔ بہٕ کرٕ جاوید صٲبس گُزٲرِش، چوٗنٛکہِ وقت چھُ انتہٲیی کم، بہٕ کرٕ جاوید صٲبس گُزٲرِش، چٲنِس نکاحس کرِ برکت رۄبِ ذوالجلال، انشاءاللہ۔ مگر جاوید صٲب، پنُن نکاح بنٲوۍزِ برکت وولٕے۔ مےٚ چھِ اُمید، انشاءاللہ، یہِ تہِ تُہۍ عمل کٔرِو، یہِ تہِ تُہۍ پننِس اَتھ نکاحس منٛز کٲم کٔرِو، انشاءاللہ، سُہ آسہِ قرآن و سُنت کہِ طور مضبوٗط۔ اللہ تعالیٰ دِیِو کامیٲبی۔ نمبر 2، یُس یہِ ناکح چھُ، نکاح کرن وول، أمۍ سٕنٛدِس نکاحس منٛز کرِ أمِس مدد رۄبِ ذوالجلال، مگر تتھ چھُ شرط۔ رسول اللہ صلی اللہ علیہ وسلمو فرموو، ترٛےٚ شخص چھِ تِم، ییٚمِس پٮ۪ٹھ رۄبس چھُ حق، سُہ کرِ تِمن ترٛٮ۪نوٕنی شخصن مدد۔ دعا کرو رۄبس، رۄبا، یتھ کمزور جماعتس تہِ کٔرۍزِ مدد۔ تتھ منٛز چھُ اکھ، والناکح الذی یرید العفاف، سُہ نکاح کرن وول لڑکہٕ، ییٚمِس نکاح کرنس منٛز یہِ نیت آسہِ، رۄبا، میٲنۍ زندگی بنٲوۍزِ پاک دامن۔ نکاح چھُ حیا، نکاح چھُ حیا دِوان انسانس، نکاح چھُ با کردار بناوان انسانس، نکاح چھُ با ادب بناوان انسانس تہٕ با حیا بناوان انسانس۔ ییٚمۍ نیٚچوۍ پننِس مٲلِس ووٚن، "مےٚ کر نکاح"، مول ونٮ۪س کہِ ژٕ چھُکھ بے شرم، مول ونٮ۪س کہِ ژےٚ چھُے نہٕ تمیٖزٕے، ژےٚ چھُے نہٕ طریٖقٕے، ژےٚ کِتھ پٲٹھۍ ووٚنُتھ مےٚ، مےٚ کر نکاح؟ أمۍ بچن کرے نتہٕ اصل کتھ۔ ییٚلہِ پُرفتن دورس منٛز یہِ دٲخل گژھان چھُ، یہِ چھُ صُبحٲے نیران ایمان وول تہٕ شامس چھُنہٕ یہِ ایمان ہٮ۪تھ گرٕ اژان۔ اتھ ٲس بہتریٖن وتھ کہِ پنُن پان ان نکاح کِس دٲیرس منٛز، تمام بُرٲیی نِش بچایہِ رۄبِ ذوالجلال۔ صحیح بخاری، کتاب النکاح، رسول اللہ صلی اللہ علیہ وسلم فرمو، یا معشر الشباب، اے نوجوانن ہٕنٛز جماعت، من استطاع منکم الباءة فلیتزوج، ییٚمِس تۄہہِ منٛز طاقت چھُ نکاح کرنس، سُہ کٔرۍزیو نکاح، فإنه أغض للبصر، تِکیازِ نکاح سۭتۍ چھُ چشمن حفاظت کران رۄب، وأحصن للفرج، نکاح سۭتۍ چھُ انسان سٕنٛدِس عزتس رٲچھ کران رۄبِ ذوالجلال، سُہ چاہے لڑکہٕ آسہِ یا لڑکی آسہِ۔ امہِ نکاح سۭتۍ چھُ أکِس انسانس پاک دامنی میلان، رٕژر میلان، خٲر میلان، برکت کران رۄبِ ذوالجلال۔ حضرت عبداللہ بن مسعود رضی اللہ عنہ، حضرت عبداللہ بن عمر تہِ رضی اللہ عنہ، دپان، تعجب چھُ مےٚ تٔمِس شخصس پٮ۪ٹھ۔ سبحان اللہ، کتھ سٔنزیو تُہۍ۔ عبداللہ بن عمر صٲب چھُ فرماوان رضی اللہ عنہما، دپان، مےٚ چھُ تعجب تٔمِس شخصس پٮ۪ٹھ یُس دولت ژھانٛڈِ، یُس دولت ژھانٛڈِ، یُس برکت ژھانٛڈِ، یُس خٲر ژھانٛڈِ، یُس رٕژر ژھانٛڈِ، بیٚیہِ آسٮ۪س پتہٕ نکاح کرنٕے۔ عبداللہ بن عمر صٲبن کوٚر تٔمِس شخصس پٮ۪ٹھ تعجب۔ گوٚو، برکت کَمہِ سۭتۍ چھِ گژھان؟ نکاح سۭتۍ۔ إن يكونوا فقراء يغنهم الله من فضله۔ اگر یِم فقیٖر آسن، یِمن کرِ پننہِ فضلہٕ سۭتۍ مالا مال حضرت اللہ جل شانہ۔ نکاحس منٛز یُس عظیٖم مقصد چھُ، یُس عظیٖم مقصد سانٮ۪ن نکاحن منٛز غٲب چھُ آز، یہِ مقصد چھُ سانٮ۪ن نکاحن منٛز بالکل نہٕ، یہِ چھُ نظرے گژھان۔ سُہ مقصد اوس کائناتٕکۍ رۄبن فرمومُت، وَمِنْ آيَاتِهِ أَنْ خَلَقَ لَكُم مِّنْ أَنفُسِكُمْ أَزْوَاجًا لِتَسْكُنُوا إِلَيْهَا۔ سکوٗن چھُ رٲیِتھ، اطمینان چھُ رٲیِتھ، قرار چھُ رٲیِتھ۔ اَمیُک بوٚڑ بارٕ وجہ چھُ کہِ یِم بٲژ زٕ چھِنہٕ مُکمل دیٖندار۔ اگر کٲنٛسہِ شخصس نکاحس منٛز چھُنہٕ اطمینان میلان، سکوٗن میلان، قرار میلان، چین میلان، یِمن پزِ پننِس ایٖمانس بیٚیہِ اکہِ لٹہِ نظر، اسلامس پزِ یِمن بیٚیہِ اکہِ لٹہِ نظر دِنۍ۔ یہِ سکوٗنٕچ زندگی اوس بسر کران کائناتُک امام محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕنِچ گرٕ واجِنۍ ٲس تٔمِس حضرت خدیجۃ الکبریٰ رضی اللہ عنہا۔ خدیجۃ الکبریٰ ہس نِش اوسا سکوٗن پیغمبر کریم صلی اللہ علیہ وسلمس؟ ہاں؟ خدیجۃ الکبریٰ ییٖتِس کالس گرٕ واجِنۍ ٲس نا پیغمبر کریم صٲبس علیہ الصلوۃ والسلام، دوٚیِم نکاح کوٚر نہٕ رسول اللہ صلی اللہ علیہ وسلمو کِہیٖنۍ۔ ییٖتِس کالس کۄس ٲس گرٕ واجِنۍ؟ خدیجہ رضی اللہ عنہا۔ یُتھُے وۄنۍ خدیجہ گُزرے، اَمہِ پتہٕ لٲگۍ نکاح کرٕنۍ رسول رحمت صلی اللہ علیہ وسلم۔ سبحان اللہ۔ خدیجۃ الکبریٰ سُنٛد ذکر چھُ أمۍ سٕنٛدِ انتقال کرنہٕ پتہٕ تہِ کران محمد عربی صلی اللہ علیہ وسلم۔ کھوٗلتو تُہۍ صحیح بخاری، کتاب بدء الوحی۔ ییٚمہِ ساتہٕ گۄڈٕنِچ وحی نٲزِل گٔے نا رسول اللہ صلی اللہ علیہ وسلمس پٮ۪ٹھ، کتہِ؟ غارِ حرا۔ اقرأ باسم ربك الذي خلق، خلق الإنسان من علق، اقرأ وربك الأكرم، الذي علم بالقلم، علم الإنسان ما لم يعلم۔ یُتھُے یِم آیتہٕ نٲزِل گٔے رسول رحمت صلی اللہ علیہ وسلمن پٮ۪ٹھ، رسول اللہ صلی اللہ علیہ وسلمس گوٚو خوف۔ تِمو فرموو تہِ، إني خشيت على نفسي، مےٚ چھُ پننِس پانس پٮ۪ٹھ زبردست خوف باسان۔ ییٚلہِ تِم گرٕ گٔے، گرِ کۄس ٲس تِمن؟ گرٕ واجِنۍ خدیجہ رضی اللہ عنہا۔ خدیجہن کیٛاہ فرموو تٔمِس؟ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلمو فرموو، خدیجہ، زملوني، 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 مےٚ ترٛاو حظ ژادر، مےٚ ترٛاو ژادر تہٕ مےٚ ترٛاو ژادر۔ پیغمبر کریم علیہ الصلوۃ والسلامس اتھ پریشٲنی ہٕنٛدِس عالمس، اتھ غم کِس عالمس منٛز اگر کٲنٛسہِ تمہِ ساتن مضبوٗطی سان ساتھ دیُت، تہٕ کۄس ٲس؟ سۄ ٲس خدیجہ گرٕ واجِنۍ۔ فرموس، إنك لتحمل الكل وتكسب المعدوم وتقرئ الضيف۔ یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کیٛازِ چھِو بامبران؟ غٲرن مدد کرن وٲلۍ، مہمانن میزبٲنی کرن وٲلۍ، بیٚیہِ سُنٛد بوج پننٮ۪ن شانَے مُبارکن پٮ۪ٹھ تُلن وٲلۍ، تۄہہِ کتہِ ترٛایوٕ پتھر حضرت اللہ؟ گویا اتھ غمس منٛز کٔمۍ دیُت ساتھ؟ حضرت خدیجۃ الکبریٰ رضی اللہ عنہا۔ أمۍ سٕے خدیجہ سُنٛد ذکر چھُ کران رسول اللہ صلی اللہ علیہ وسلم أمۍ سٕنٛدِ انتقال کرنہٕ پتہٕ کٔمِس بُتھِ کنہِ؟ شاباش، حضرت عائشہ صدیقہ رضی اللہ عنہا۔ ییٚلہِ اور چھُ پکان مستورات اکھ، رسول اللہ صلی اللہ علیہ وسلم چھِ أمِس مستورات وٕچھان، حضرت عائشہ چھِ دروازس پٮ۪ٹھ۔ یُتھُے مستورات برونٛٹھ آیہِ، اَڑٮ۪ن رِوایتن اندر چھُ رسول اللہ صلی اللہ علیہ وسلمس یُس ردایہِ مبارک شانَے مبارکن پٮ۪ٹھ اوس، سُے وول پتھر محمد رسول اللہ صلی اللہ علیہ وسلم۔ زمینس پٮ۪ٹھ کوٚڑُکھ واش، أمِس خاتوٗن ووٚنُکھ، "ژٕ تھاو تشریف، تُہۍ تھٲیِو تشریف۔" وٕچھن واجِنۍ کۄس چھِ؟ عائشہ۔ عائشہ چھِ وٕچھان، تِکیٛازِ تٔمِس تہِ اوس انتہٲیی محبت رسول اللہ صلی اللہ علیہ وسلم۔ یُتھُے أمِس سۭتۍ یِم کلام وغیرہ گٔے، یہِ خاتوٗن درٛاے، حضرت عائشہ آیہِ، عرض کوٚرُن، "یا رسول اللہ صلی اللہ علیہ وسلم، یہِ کۄس ٲس؟" دوٚپنَس، "عائشہ، تُہۍ زٲنِو نہ؟" دوٚپنَس، "بہٕ نہ حظ زانَن نہٕ۔" دوٚپنَس، أکِس رِوایتَس اندر چھُ، یہِ خاتوٗن ٲس مےٚ نِش اکثر یِوان حضرت خدیجہ سۭتۍ رضی اللہ عنہا۔ بیٚیَن الفاظن منٛز چھِ، یہِ ہسا ٲس خدیجہس انتہٲیی قریبی وٮ۪س۔ اَڑیو ووٚن کہِ یہِ ہسا ٲس خدیجہس رشتہٕ دار رضی اللہ عنہا۔ بوزان کۄس چھِ؟ بوزان کۄس چھِ؟ بوزان چھِ حضرت عائشہ صدیقہ رضی اللہ عنہا۔ حضرت عائشہ اوس گوٚو نہٕ برداشت، غٲرت آو نہ۔ ییٚتہِ اگر کٲنٛسہِ زٕ خاندارنہِ آسن، ضروٗری، یہِ چھُ کال کانٛہہ یُس زن دۄن خاندارنٮ۪ن سۭتۍ چھُ بڑٕ اصل پٲٹھۍ زندگی گُزاران، نتہٕ چھُ ژورن نکاحن ہُنٛد شریعت اجازت دِوان۔ سانہِ یتھ وادی منٛز چھُنہٕ ژورن نکاحن ہُنٛد معموٗل کینٛہہ۔ اسہِ چھِنہٕ أکِس نکاحس تھپھ، اسہِ چھُنہٕ أکِس نکاحس مضبوٗطی سان تھپھ، اسہِ چھُنہٕ أکِس نکاحس منٛز سکوٗن، وۄنۍ کتہِ آسہِ ژورن؟ اسہِ چھُنہٕ اکھ گرٕ واجِنۍ تگان سنبھالٕنۍ تہٕ ژور کتہِ سنبھالوکھ؟ نتہٕ چھُ ژورن ہُنٛد اجازت دِوان اسلام۔ یتھ کٔشیٖرِ منٛز چھِ واریاہ لُکھ، بلکہِ بہٕ ونہٕ اکثریت چھِ تِہنٛزٕے، یِم زن طاقت چھِ تھاوان دۄنوٕیو اعتبار، فزیکلی تہِ طاقت، مٲلی اعتبار تہِ طاقت، تِم ہٮ۪کن ژۄنوٕنی خاندارنٮ۪ن سۭتۍ عدل کٔرِتھ، مگر نہ چھُ ماحول تہٕ نہ چھُ سُہ طریٖقہٕ۔ حضرت عائشہ چھُ بوزان رضی اللہ عنہا، یُتھُے أمِس ووٚنُکھ کہِ خدیجہ سُنٛد ذِکِر گوٚو، تۄہہِ چھا پَیی حضرت عائشہ ہن کیٛاہ فرموو؟ دوٚپنَس، یا رسول اللہ صلی اللہ علیہ وسلم، كأنه لم يكن في الدنيا إلا خديجة۔ زن نہ حظ خدیجہ سٕنٛدِ ورٲے دُنیاہَس منٛز کٕہٕنۍ چھُ یا رسول اللہ صلی اللہ علیہ وسلم۔ یہ تو غیرت ہی ہے نا، یہِ چھُنہ غٲرت؟ دوٚپنَس، زن نہ حظ خدیجہ سٕنٛدِ ورٲے دُنیاہَس منٛز کٕہٕنۍ چھُ یا رسول اللہ صلی اللہ علیہ وسلم، تِکیٛازِ حضرت عائشہ تہِ ٲس انتہٲیی محبت کران رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ چھُ رسول اللہ صلی اللہ علیہ وسلم فرماوان حضرت عائشہ، فرماوان چھُس، عائشہ، خدیجہ سُنٛد ناو بوٗزِتھ چٲنۍ یِم الفاظ بوز۔ ییٚلہِ بہٕ مکس منٛز بسان اوسُس، روزان اوسُس، مےٚ ییٚلہِ مکس منٛز لُکھ ٲسۍ نا کٔڑِتھ ژھٕننس پٮ۪ٹھ، اگر مےٚ کُنہِ ساتن تتھ دورس منٛز کٲنٛسہِ مدد کوٚر، جایہِ پناہ دیُت، تہٕ سُہ کۄس ٲس؟ ییٚلہِ مےٚ دیٖنی مسٲیلن منٛز مالٕچ ضروٗرت ٲس، مال ٲس مےٚ پیش کرن واجِنۍ کۄس؟ خدیجہ رضی اللہ عنہا۔ مےٚ ییٚمہِ ساتن دُشمنن طرفہٕ مصٲیِب تہٕ پریشٲنی آسہٕ، تتھ پریشٲنی منٛز دِلاسہٕ دِنہٕ واجِنۍ تہِ کۄس ٲس؟ خدیجہ رضی اللہ عنہا۔ ییٚتہِ چھِ اَڑٮ۪ن گرٕ واجِنۍ یِم دُنیا نیران، بس درٛاے، اَمہِ پتہٕ چھُ شخص مذکوٗر کران بیٛاکھ نکاح۔ گۄڈٕنِچ گرٕ واجِنۍ، اگر اولاد ٲسۍ، آسن تِم اولاد یاد، اگر نہٕ اولاد ٲسۍ، پتہٕ چھُنہٕ سُہ گرٕ واجِنۍ یاد روزان کینٛہہ۔ چھُ زندگی ہُنٛد اکھ حصہٕ آسان۔ لہذا ییٚمِس میٲنِس عزیٖزس تہٕ برادرس کرِ اللہ تعالیٰ سکوٗن عطا، اطمینان عطا، مگر یِمن کرِ اطمینان تہٕ سکوٗن تیٚلی عطا، ییٚلہِ یِم تِتھے پٲٹھۍ زندگی بسر کرن۔ ییٚلہِ سانہِ ماجہِ کورِ تہٕ ہمشیر تہِ خدیجہ سُنٛد کردار رٹن، کیازِ دی نہٕ تِمن سکوٗن وحدہ لا شریک؟ ییٚلہِ سانہِ ماجہِ کورِ تہٕ ہمشیر حضرت عائشہ سُنٛد کردار رٹن، کیازِ دی نہٕ تِمن تہِ سکوٗن حضرت اللہ جل شانہ؟ اس سکون سے آج بالکل لوگ بے خبر نظر آتے ہیں۔ کِہیٖنۍ چھُنہٕ کانٛہہ، کٲنٛسہِ وَنو، "ژےٚ اوترٕ نکاح کوٚرُتھ، سکوٗن چھُ یا؟" دَپان، "نہ، کِہیٖنۍ چھُنہٕ سکوٗن، سکوٗنٕے چھُ رٲے۔ گرٕ واجِنۍ درٛاے نہٕ صحیح کینٛہہ، گرٕ واجِنۍ دَپان، گرٕ وول درٛاو نہٕ صحیح کینٛہہ۔" یہِ تحقیٖق گژھِ کَرٕنۍ، تَوَے ووٚن مےٚ کہِ پَشتاوُن گژھِ نہٕ وقت گٔژھِتھ کینٛہہ۔ ییٚلہِ ژےٚ وقت گٔے وۄنۍ، وۄنۍ کیٛاہ نیرِ ژےٚ پَشتاونہٕ منٛز؟ یہ تو مسئلہ ہو گیا ہے، آپ کا نکاح ہو چکا ہے۔ نکاح کٔرِتھ چھُکھ ژٕ وَنان کوٗر چھَنہٕ اَصٕل کینٛہہ، یہ تو پہلے ڈھونڈنا تھا۔ اَوَے یُس یہِ حظ یہِ مِڈل مین چھُنہ آسان، ییٚمِس تُہۍ وَنان چھِو مٔنٛزِم یور، یہِ گژھِ آسُن لایق، یہِ گژھِ آسُن بَڑٕ لایق۔ مٔنٛزِم یور چھُ ییٚمیُک رِشتہٕ اَنان یور تہٕ ییٚمیُک رِشتہٕ نِوان یور۔ پَتہٕ چھُنہٕ یِم مٔنٛزِم یور نظرِ گژھان۔ رِشتہٕ گوٚو یِمن طلاق، أمِس مٔنٛزِم یٲرِس وَنو، طلاق وِزِ کَتہِ چھُکھ ژٕ آسان؟ لڑایہِ وِزِ کَتہِ چھُکھ آسان؟ یہِ اختلاف وِزِ کَتہِ چھُکھ آسان؟ تِکیٛازِ تٔمۍ چھُ حِساب آسان مۄکلومُت۔ اگر سٲنۍ ییٚمہِ علاقٕکۍ یا ییٚمہِ کٔشیٖرِ ہٕنٛدۍ مٔنٛزِم یٲرۍ دیٖنی اعتبار روزن نا مضبوٗط، تیٚلہِ چھُ رِشتَن تہِ مضبوٗطی دِوان حضرت اللہ جل شانہ۔ مٔنٛزِم یٲرِس وَنو، ہے، نٮ۪ماز پٔرتھا ژٕ، رِشتہٕ واٹنہِ چھُکھ آمُت، نٮ۪ماز پٔرتھا ژٕ؟ نہ، نٮ۪ماز نہٕ کُنے، سُہ چھُ رِشتہٕ واٹہِ۔ بے نمٲزۍ یُتھُے رِشتہٕ واٹہِ تہٕ گژھٮ۪س کیٛاہ رِشتَس؟ ییٚلہِ شرکس پٮ۪ٹھ زندگی گُزارن وول رِشتہٕ واٹہِ تہٕ تٔمۍ سٕنٛدِس رِشتہٕ واٹنس بنہِ کیٛاہ ٲخٕر؟ اَوَے چھِ اَسہِ ضروٗرت کہِ أسۍ سمجھو یِم نِکہٕکۍ اصوٗل تہٕ قواعد، تاکہِ اللہ تعالیٰ کرِ یِہٕنٛز زندگی کامیاب و کامران۔ تُہۍ چھِو نِکہُک پیغام دِوان، ییٚتہِ چھِ اسلام آباد تہِ آسان غالباً تی وَنان، أسۍ چھِ وَنان تھپھ ترٛاوٕنۍ۔ ییٚتہِ کیٛاہ چھِ وَنان؟ ییٚمہِ ساتہٕ گنٛڈان چھِنہ، دَپان، "اَسہِ ترٛٲو کورِ تھپھ"، تی چھا وَنان یورٕ تہِ؟ أسۍ چھِ کورِ تھپھ ترٛاوان۔ یہِ کورِ تھپھ ترٛاوُن، اَتھ چھِ أسۍ وَنان عربیَس منٛز خطبۃ النکاح۔ یہِ بہٕ وٕنکیٚنَس پَران چھُس، اَتھ کیٛاہ چھِ وَنان؟ شاباش۔ یہِ بہٕ وٕنکیٚنَس پَران چھُس، اَتھ کیٛاہ وَنان؟ اَتھ چھِ وَنان خطبۃ النکاح۔ یہِ کورِ پیغام دِمو، تٔمِس کیٛاہ وَنان؟ خطبۃ النکاح۔ فرق کَمِچ؟ فرق چھِ خٲلی زبرِ تہٕ زیرِ ہٕنٛز۔ کٲشِر پٲٹھۍ وَنان، یَتھ چھُ أکِس ضمہ یعنی پیش، بیٚکِس چھِ زیر۔ نِکہٕکۍ پیغام دِنُک طریٖقہٕ تہِ ہیٚچھنو رسول اللہ صلی اللہ علیہ وسلم۔ فرموکھ، یُتھُے کورِ تُہۍ پیغام دِیِو، ہاں، ییٚمہِ ساتہٕ تُہۍ کورٮ۪ن پیغام دِیِو، کورٮ۪ن پیغام دِنہٕ پتہٕ گژھِ نہٕ أمِس کورِ دوٚیِم نفر پیغام دیُن تیٖتِس کالس، ییٖتِس کالس نہٕ یہِ کورِ مول یا یہِ کوٗر گۄڈٕنِکِس نفرس جواب دی، ہاں یا نہ۔ ییٚتہِ کیٛاہ ماحول؟ کورِ مٲلِس وَنکھ، ہے، ژٕ اوسُکھ کورِ ژھانٛڈان رِشتہٕ، کیٛاہ کورِ کوٚرتھا رِشتہٕ، گوٚوا کُنہِ جایہِ؟ کورِ مول چھُ بَڑٕ کَلہٕ تھوٚد تھٲوِتھ وَنان، دَپان، پانٛژَن ٲٹھَن جایَن چھِ کَتھ چَلان۔ شریعت چھُ وَنان، کَتھ گژھِ اَکہِ ٹایمہٕ چَلٕنۍ أکسٕے جایہِ، أکسٕے جایہِ۔ ییٚلہِ ژےٚ بُنیادٕے کھٲجِتھ وۄنۍ غیر شرعی طریٖقو سۭتۍ، پگاہ گژھی ژےٚ نِکہَس منٛز اختلاف تہٕ پَتہٕ وَنَکھ ژٕ، نہ، نعوذ باللہ، رۄبَن کوٚر اَسہِ ظُلُم۔ نہ۔ ولكن كانوا أنفسهم يظلمون۔ اَسہِ چھُ پننِس نفسس پانے کران ظُلُم۔ اکھ مٔنٛزِم یور چھُ أکِس کمرس منٛز، مٔنٛزِم یور ونان مٔنٛزِم یٲرِس، "ژٕ کَمہِ خٲطرٕ آمُت؟" دوٚپُن، "بہٕ آوُس فاطمہس، أمِس چھِنہ بٔچی فاطمہ، أمِس چھِنہ بٔچی عائشہ، أمِس چھِنہ بٔچی زینب، بہٕ آوُس تٔمسٕے۔" یہِ چھُس اورٕ ونان، "اچھا، ژٕ کٔمِس نِش آکھ؟" دپان، "بہٕ تہِ آوُس أمسٕے۔" شریعت چھُ ونان، دۄن خاطبن ہُنٛد چھُنہٕ أکسٕے گرس منٛز اکے وقتہٕ اژُن جٲیز کینٛہہ۔ اَسہِ ووت تَنہٕ پٮ۪ٹھ خطبہ نکاح بوزان، اَسہِ ووت تَنہٕ پٮ۪ٹھ خطبہ نکاحٕکۍ اصوٗل و قواعد و ضوابط پران۔ اور ییٚتہِ ٲسۍ برونٛٹھ کالہِ وَنان، دَپان، گوٚبرٕ مٲلِس گژھن گۄڈٕ زٕ ژور چپلہِ ژھٕننہِ، أتی ٲسۍ أسۍ پتہٕ تٔمِس کوٗر کران حوالہٕ، أتی ٲسۍ آنکار دِوان۔ آز یُتھُے وۄنۍ اکھ اَکہِ گیٹ اَژِ، بیٛاکھ بیٚکہِ گیٹ اَژِ تہٕ بیٛاکھ بیٚکہِ دروازٕ اَژِ، اَتے چپلۍ ژھیٚنی۔ ہے، یہِ نہ حض چھُنہٕ أمِس گوٚبرٕ مٲلسٕے یوتن پننِس بچس یہِ کوٗر ژھانٛڈٕنۍ کینٛہہ۔ یہِ لڑکہٕ چھُ ژھانٛڈُن أمِس کورِ مٲلِس تہِ پننہِ بچی ہٕنٛدِ خٲطرٕ۔ تلاش کٔرِو۔ اگر تلاش کرو، نیک لڑکہٕ تہِ چھُ موجود، اگر تلاش کرو، نیک کورِ تہِ چھُ موجود، نیک کورِ تہِ چھُ موجود۔ بچی ما گژھِ یہِ ونٕنۍ کہِ نکاح پھٕٹراو بہٕ، نکاح پٔرِتھ رخصتی کرنَے، نکاح پھٕٹراوو۔ وجہ؟ وۄنۍ ہے لڑکہٕ چھُنہٕ دیندار کِہیٖنۍ، لڑکہٕ چھُ شرکس پٮ۪ٹھ، یا لڑکہٕ چھُ بدعاتن منٛز، یا لڑکہٕ چھُ غلط کامٮ۪ن منٛز۔ لڑکی چھِ ونان، دپان، لڑکہٕ چھُنہٕ سگریٹٕے چٮ۪وان۔ اس سے بڑا المیہ کیا ہو سکتا ہے؟ تو ہمارے نوجوانوں کی نسل جا کہاں رہی ہے؟ أسۍ ونو کہِ یتھ حض لگہِ قیامتس تام، قیامتس تام لگہِ، پرواے چھُنہٕ کینٛہہ، مگر سٹارٹ تو کیجیے۔ ییٚلہِ ییٖتیٛاہ افراد یِم تُہۍ وٕنکیٚنس یتھ مسجد شریفس منٛز چھِو، ییٚلہِ تُہۍ پانس نکاح، پننٮ۪ن بچن تہٕ بچین نکاح آسہِ، اگر تُہۍ شریعت کٮ۪ن حدوٗدن اندر اندر یہِ نکاح کٔرِو، یِم ژےٚ أنٛدۍ پٔکۍ گرٕ آسنَے، مُمکِن چھُ تِمن تہِ دِیہِ ہدایت حضرت اللہ۔ گوٚو شروٗعات گٔے۔ وۄنۍ وَنَکھ، نہ حض مولوی صٲب، یَتھ حض وٲتۍ وۄنۍ 50 ؤری یِتھَے پٲٹھۍ پَکان، وۄنۍ کَتہِ بدلہِ یہِ میٛانہِ نکاح سۭتۍ؟ کر تہٕ ژٕ تہِ تی۔ بیٚیہِ چھِ أسۍ تَتہِ، أسۍ چھِنہٕ برونٛٹھ پَکان کینٛہہ۔ لہذا کوٗشِش چھِ کَرٕنۍ، بدلاوان انشاءاللہ۔ یِم نکاحٕکۍ سٲری یِم تہِ یِم رسوٗمات، رِواج وغیرہ، یِم سٲری کَرو ختم۔ اللہ تعالیٰ کَرِ انشاءاللہ تمامن نکاحن آباد۔ یَتھ نکاحَس سۭتۍ عطا رب ذوالجلال تۄہہِ تہِ تھاوِ سلامت وحدہ لا شریک۔ بہٕ اوسُس عرض کران کہِ یہِ کورِ مول یُس چھُ، یہِ تہِ گژھِ پننہِ کورِ خٲطرٕ کیٛاہ ژھانٛڈُن؟ نیک لڑکہٕ گژھِ نا؟ فاروق اعظمن ژھونٛڈ پننہِ کورِ خٲطرٕ۔ امیر المؤمنین، دوٚیِم خلیفہٕ چھُ فاروق اعظم رضی اللہ عنہ، پننہِ کورِ خٲطرٕ ژھونٛڈُن لڑکہٕ۔ کورِ کیٛاہ اوسُس ناو؟ شاباش۔ ہاں، حضرت امیر المؤمنین فاروق اعظم، أمِس اوس کورِ ناو حضرت حفصہ رضی اللہ عنہا۔ یُتھُے حفصس طلاق گوٚو، وۄنۍ چھُ حفصس نکاح کرنہٕ خٲطرٕ یِوان فاروق اعظم۔ کورِ مول چھا کِنہٕ گوٚبرٕ مول؟ یہِ چھُنا کورِ مول اَمہِ وِزِ۔ ییٚمہِ ساتہٕ فاروق اعظم آو، یہِ آو ابو بکر صدیق صٲبس نِش، دوٚپنس، "اے ابو بکر، میانہِ کورِ سۭتۍ کر۔" سبحان اللہ۔ ابو بکر صدیق خاموش رہا، اس نے کوئی جواب نہیں دیا۔ أمۍ ووٚن نہٕ بالکل کِہیٖنۍ۔ یہِ روٗد خاموش۔ یُتھُے کورِ مول کٲنٛسہِ وَنہِ حض، "میانہِ کورِ سۭتۍ کر نکاح"، پتہٕ بیٚیہِ یہِ خاموش۔ مُمکِن چھُ کورِ مول ہیٚکہِ پننہِ جایہِ سمجھِتھ، شاید چھِ مے خامی، میانہِ کورِ منٛز چھِ خٲمی، توے چھُ یہِ خاموش روزان۔ أمۍ سٕنٛز خاموشی پتن چھُ امیر المومنین حضرت عثمان صٲبس گژھان رضی اللہ عنہ۔ عثمان غنی صٲبس ووٚنُن، "میانہِ کورِ سۭتۍ کر نکاح۔" ناو کیٛاہ چھُس؟ حفصہ رضی اللہ عنہ۔ عثمان غنی صٲبن ووٚنُس، "مےٚ دِیِو تُہۍ ٹایم، بہٕ کرٕ مشورٕ۔" ییٚلہِ ٹایم تہِ گوٚو، بیٚیہِ آوُس فاروق اعظم، دوٚپنس، "وۄنۍ کیٛاہ حض اوٚوُ تۄہہِ مشورٕ؟" عثمان غنی صٲبن ووٚن، "وۄنۍ حض آو نہٕ مےٚ مشورٕ کہِ مےٚ چھُنہٕ تانۍ خانٛدر کرُن، مےٚ چھُنہٕ تانۍ نکاح کرُن کینٛہہ۔" غمگیٖن کُس چھُ؟ امیر المومنین فاروق اعظم رضی اللہ عنہ۔ منٛزٕ گوٚو کمٕے کال، أمۍ سٕنٛز کورِ چھُ اورے سوزان پیغام محمد رسول اللہ۔ وۄنۍ گژھیا امیر المومنین خۄش کِنہٕ ناخۄش؟ ہاں؟ تلاش کرنہٕ سۭتۍ چھُ رُتُے دِوان رب ذوالجلال۔ گۄڈٕ ابو بکر، پتہٕ عثمان، گرچہِ تِم تہِ چھِ جلیل القدر صحابی، مگر ییٚمِس رحمت للعالمین پتہٕ حصس آو علیہ الصلوۃ والسلام، یہِ کورِ مول کوٗتاہ خۄش گژھِ۔ وۄنۍ چھُ فاروق اعظم رضی اللہ عنہ پنٕنۍ کلہٕ، پنٕنۍ گردن تھوٚد تھٲیِتھ حضرت ابو بکر صدیق صٲبس نِش گژھان رضی اللہ عنہ۔ دوٚپنس، ابو بکر، أمۍ نِکہُک پیغام رٔٹِتھ، ییٚلہِ رسول اللہ صلی اللہ علیہ وسلمو نِکہُک پیغام دیُت، دوٚپنس، ابو بکر، دوٚپنس، بہٕ گوس حضرت عثمان صٲبس تہِ۔ تٔمۍ ووٚن مےٚ گۄڈٕ بہٕ کرٕ مشورٕ، پتہٕ دوٚپُن، نہ، مےٚ چھُنہٕ وُنہِ نکاح کرُن کینٛہہ۔ مےٚ نہ حض کوٚر نہٕ عثمان غنی صٲبٕنۍ انکارن تیوٗت دیُت نہٕ تٔمۍ تکلیف کینٛہہ، یوٗت مےٚ چانہِ خاموشی تکلیف دیُت۔ یوٗت مےٚ چانہِ خاموشی تکلیف دیُت۔ مگر ابو بکر تہِ چھُ جلیل القدر۔ ابو بکر صدیق صٲب چھُ فرماوان فاروق اعظمس، دوٚپنس، امیر المومنین بوز۔ دوٚپنس، بہٕ روٗدُس امہِ موٗجوٗب خاموش، تِکیازِ چانہِ کورِ ہُنٛد تذکرٕ اوس مےٚ نِش کوٚرمُت اکہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ مُسلمان دینی اعتبار پنُن پان پکنایہِ، پننٮ۪ن بچن خٲطرٕ رشتہٕ تلاش کرِ، اللہ تعالیٰ کرِ یِمن سارنٕے کامیاب و کامران۔ کٔرِن یتھ مجمس تہِ تا رب ذوالجلال، کٔرِن یتھ مجمس تہِ کامیاب، تۄہہِ تہِ تھٲیِن سلامت رب ذوالجلال۔ بہٕ کرٕ محترم جاوید صٲبس تہِ اور أمِس پننِس روہت، سجاد صٲبس تہِ کرٕ بہٕ گُزٲرِش، اور تۄہہِ چھُو وکیٖل، چوٗنٛکہِ وٕنکیٚنس کرٕ نہٕ بہٕ زیادٕ گفتگو کینٛہہ۔ بہٕ چھُس نِکاحچٮ۪ن مجالسن منٛز چھُس بہٕ اکثر آسان سوال پرٛژھان یِمن ؤکیٖلن تہٕ بیٚیہِ گواہن دۄن۔ ؤکیٖل کٔژ گژھن آسٕنۍ؟ کورِ ہٕنٛدِ طرفہٕ اکھ، لٔڑکہٕ سٕنٛدِ طرفہٕ اکھ، گٔے زٕ۔ بیٚیہِ گژھن یِمن کٔژ گواہ آسٕنۍ؟ دۄن۔ ییٚمِس گژھن زٕ تہٕ ہُمِس زٕ، کٔژ گٔے؟ یِم شےٚ نفر گژھن آسٕنۍ مےٚ بٕتھِ کَنٮ۪تھ مجلِس منٛز۔ یِمن شٮ۪ن نفرن چھُس بہٕ کٲفی زیادٕ پوٗچھ تاچھ کران۔ وۄنۍ چھُنہٕ وٕنکیٚنَس تہِ موقعہٕ کینٛہہ، بہٕ کَرٕ وٕنکیٚنَس یِمَن کینٛہہ سوال جواب وغیرہ۔ لہذا ییٚتہِ یور، ییٚمہِ ساتَن تہِ أسۍ کُنہِ مجلِس منٛز، یَتھ ہِس مجلِس منٛز گژھان آسو، أسۍ گژھو پریپیٲرڈ آسُن، أسۍ گژھو تیٲری کٔرِتھ آسُن۔ أمِس کورِ ہٕنٛدِس ؤکیٖلَس گژھِ پَے آسُن بٔچی کیٛاہ چھُ ناو، أمِس گژھِ پَے آسُن مہر کوٗتاہ چھُ، أمِس گژھِ پَے آسُن وصوٗل کوٗتاہ گوٚو، أمِس گژھِ پَے آسُن بقایات کوٗتاہ چھُ۔ ییٚلہِ یہِ پننہِ کورِ خٲطرٕ گواہ چُنہِ، تِم گواہ گژھن معتبر گواہ آسٕنۍ۔ اَوَے چھُ سرینگر کِنۍ ییٚمہِ ساتَن تَتہِ کٲنٛسہِ نِکاح چھُ آسان، تَتہِ چھِ گواہ پرٛژھان گۄڈٕ مولوی صٲب کُس چھُ۔ ییٚلہِ تِم وَنان فلٲنۍ چھُ، دَپان أسۍ روزو نہٕ گواہٕے، یہِ چھُ اَتہِ واریاہ سوال کران۔ نہیں، وقت واتہِ، یِمن ؤکیٖلن تہٕ گواہن پیٚیہِ آیڈنٹی کارڈ تہِ وٕچھُن، آپ لوگ دیکھ لیجیے۔ یِمن پیٚیہِ کارڈ وٕچھُن۔ یا تہِ چھِ أسۍ سمجھان یہِ مجلس چھُ تماشہٕ، یہِ چھُ کھیل تماشہٕ۔ یِہوٚے چھُ پتہٕ اَمیُک بدلہٕ چھِ أسۍ پتہٕ وٕچھان، اَمیُک أسۍ چھِ پتہٕ اجر جلدی وٕچھان پتہٕ۔ ہمیشہِ چھُنہٕ آسان لڑکہٕ خراب کینٛہہ، نہ چھُ آسان کوٗرٕے خراب۔ کُنہِ ساتہٕ ؤنۍ تو یہِ تہِ، یُس اَسہِ نکاح پرنہِ سوزیاو، ہے، سُہ اوس شاید بے نمٲز۔ سُہ نہ اوس نہٕ نمازٕے پران، سُہ نہ اوس نہٕ موحد کینٛہہ، سُہ اوس بدعاتن پٮ۪ٹھ، سُہ اوس کالہٕ تہِ آسان غلط کران، سُہ اوس ظٲلم، سُہ اوس فاسق۔ ییٚلہِ فاسق قبوٗل کرِ، ییٚلہِ مشرک قبوٗل کرِ، تہٕ سُہ گژھِ قبوٗل؟ یس، سُہ گژھِ قبوٗل۔ دوٗر لاگن وول یُتھُے گواہ آسہِ، ہا، کٔرۍ جورہ لاگن وول یُتھُے گواہ آسہِ، تِم مختلف قٕسمٕچ کٹایہِ کرن وٲلۍ یُتھُے وکیٖل آسن، تو انسان ما کرِ پننِس دیٖنس سۭتۍ کمپرومائز؟ فاروق اعظم صٲبنٕے فرمایا رضی اللہ عنہ، فرموکھ، "أينقص هذا الدين وأنا حي؟" دیٖنس واتنایا کانٛہہ نۄقصان تہٕ پتہٕ آسہِ فاروق اعظم صٲب زندے رضی اللہ عنہ۔ غٲرت چھُ ہاوُن، نہیں پڑھنا ہے بھائی۔ اگر یِم ونن مولوی صٲبس، "نہ حظ، اَسہِ چھُنہٕ ژےٚ اَتھِ نکاح پرناوُن کینٛہہ"، مولوی صٲب گژھِ خۄش گژھُن۔ یہِ گژھِ خۄش گژھُن، مگر دیٖنس سۭتۍ نہٕ کمپرومائز کینٛہہ۔ یہِ دپہِ مولوی صٲب تہِ ونہِ، "ہتہٕ حظ وۄنۍ مےٚ کیٛاہ نکاح یِمن، پاس گٔژھتن یا فیل گٔژھتن، مےٚ چھُ نکاح پرُن، اَمہِ پتہٕ نیرٕ۔" نہ، ایسا نہیں ہونا چاہیے۔ انسان گژھِ باغیرت آسُن، انسان گژھِ باحیا آسُن۔ اللہ تعالیٰ کرِ انشاءاللہ یِمن کامیاب و کامران۔ نتہٕ چھِ اڑٮ۪ن مساجدن منٛز چھِنہ یِم ٹوپہِ آسان حظ، ڈبس منٛز دروازس نِش۔ پتہٕ چھُ اورٕ مصلین، نماز گزار چھِ یِوان، یِم چھِ یہِ ٹوٗپۍ تُلان تہٕ تھاوان کتھ پٮ۪ٹھ؟ بہتر تہٕ افضل چھُ پانہٕ پنٕنۍ ٹوٗپۍ گژھِ پانس سۭتۍ تھاوٕنۍ۔ یِمن مسجدن ہٕنٛدٮ۪ن ٹوپٮ۪ن وٕچھ مےٚ اکثر، یِمن چھُنہٕ چھلان تہِ کٕہٕنۍ۔ یِمن ٹوپٮ۪ن چھُ تیوٗتاہ مل آسان، مگر یہِ نفر یی اورٕ، یہِ چھُ تُلان ٹوٗپۍ تہٕ تھاوان کتھ پٮ۪ٹھ؟ کلس پٮ۪ٹھ۔ گژھِ یہِ اللہ تعالیٰ ہس بٕتھِ کنٮ۪تھ کھڑا۔ أمِس ٹوٗپۍ لاگن وٲلِس ونان بہٕ، یِہوٚے ٹوٗپۍ لٲگِتھ گٔژھۍ زِ پگاہ پنُن آفس، وہ کبھی جائے گا نہیں۔ یِہوٚے ٹوٗپۍ لٲگِتھ اَژٕ پنُن گرٕ، وہاں پہ برداشت نہیں کرے گا۔ مگر اَسہِ چھُ زونمُت رۄب سُنٛد گرٕ نا یِہوٚے کھیل تماشا، وَلہٕ پرواے کیٛاہ چھُ، رۄب کتہِ رٹہِ مےٚ اَمے ساتہٕ۔ مسجد منٛز چھُ ٹوٗپۍ تُلان وکیٖل، یہِ چھُ تھاوان کتھ پٮ۪ٹھ؟ کلس پٮ۪ٹھ۔ کاکُد لیکھنس دوران مےٚ چھُ اکھ چیٖز عادت، بہٕ چھُس نہٕ تیٖتِس کالس نہ وکیٖل سُنٛد ناو تہٕ نہ گواہ سُنٛد ناو لیکھان، ییٖتِس کالس نہٕ بہٕ یہِ وکیٖل تہٕ گواہ پننیو چشمو وٕچھٕ۔ میں نہیں لکھتا ہوں تب تک۔ کُنہِ ساتہٕ چھِنہ یِم افسر، أڑۍ آسان گۄڈو بۄن یزار تھٲوِتھ، ہے، لیکھ حظ أکِس، سُہ حظ چھُ پکان، لیکھ حظ تہٕ سُہ حظ چھُ پکان۔ وقتس چھِ قدر، اتھ چھُنہٕ کانٛہہ شک کہِ وقتس چھِ قدر انسانس کرٕنۍ، مگر نکاح کِس معاملس منٛز چھُ روزُن بڑٕ حساس۔ یہِ وکیٖل صٲب چھُ کلس پٮ۪ٹھ ٹوٗپۍ تھٲوِتھ نا، بہٕ چھُس کاکُد لیکھان، یہِ چھُ بٔچی وکیٖل۔ یُتھُے مےٚ لٔڑکن ہُنٛد ناو مۄکلوو لیکھِتھ، یہِ چھُ ٹوپہِ کران والان تہٕ والان بۄن، مگر ٹوٗپۍ وَسہِ تِژٕے بۄن، ییٖژاہ ٹوپہِ گُنجٲیِش۔ أمِس ٲس بِچارَس بدقٕسمتی، وَنَس بہٕ، أمۍ ٲس ٹوٗپۍ تُجمٕژ پننہِ کلہٕ کہِ سایزٕ کھۄتہٕ لۄکٹٕے پہم، ہاں، سُہ وٲژ نہٕ مُکمل کلس۔ یہِ اوس دراصل کوٗشِش کران کہِ بہٕ چھُپاوٕ ہا، بہٕ کرٕ ہا سُہ کٹٲے چھُپاونٕچ کوٗشِش، یۄس کٹٲے شخصِ مذکوٗرن کٔرمٕژ ٲس۔ یُتھُے مےٚ نظرٕے یٲژَن پیٚیہِ، مےٚ ووٚن، "بٔچی کُس چھُ وکیٖل؟" دوٚپُن، "بہٕ حظ چھُس۔" دوٚپُن، "بہٕ حظ چھُس۔" مےٚ، "ژٕ چھُکھ حظ وکیٖل؟ ژٕ کٔمۍ چُننَکھ وکیٖل؟" دوٚپُن، "بہٕ حظ چُنہٕ یِموٕے۔" یُتھُے مےٚ أمِس سوال ووٚن، "ژٕ کیٛاہ واتَکھ أمِس؟" واریاہ سوال کٔرِتھ ووٚن أمِس، "ہے، ژٕ نہ حظ لَگَکھ نہٕ وکیٖل کینٛہہ۔" مسجد میں، دوٚپمَس، "ژٕ نہ حظ لَگَکھ نہٕ وکیٖل۔" سٲرٕے مسجد چھِ وٕچھان کہِ مولوی صٲب کیٛازِ چھُ وکیٖلَس وَنان، یہِ چھُکھ وکیٖل تھوٚومُت، ژٕ کیٛازِ لَگَکھ نہٕ وکیٖل؟ أمِس چھُس بہٕ وَنان، مےٚ دوٚپمَس، تِکیٛازِ ژےٚ اَندَر وٕچھ مےٚ ترٛےٚ کوتٲہی۔ کٔژ؟ ترٛےٚ۔ مےٚ دوٚپمَس، گۄڈٕنیُک کہِ یَتھ چیٖزَس منع کوٚر رسول اللہ صلی اللہ علیہ وسلم، تَتھ پٮ۪ٹھ چھِ ژےٚ عمل کٔرمٕژ۔ ژےٚ چھُے تی کوٚرمُت، ییٚمہِ چیٖز نِش منع اوس کوٚرمُت رسول اللہ۔ مےٚ دوٚپمَس، ژٕ وال ٹوٗپۍ بیٚیہِ بۄن، مگر کٹٲے چھے غلط۔ یہِ چھے گۄڈٕنِچ کوتٲہی۔ اَمہِ پَتہٕ کَریا ؤکیٖل صٲب کَتھ؟ نہ۔ نمبر 2 کوتٲہی۔ مےٚ دوٚپمَس، مردٕ سُنٛد ستر چھُ نافہِ پٮ۪ٹھ کوٚت تام؟ نافہِ پٮ۪ٹھ کۄٹھٮ۪ن تام، من السرة إلى الركبة۔ مےٚ دوٚپمَس، ژےٚ چھُے پینٹ سُہ لٲگِتھ، ژےٚ چھِی دۄنوَے کوٹھۍ درٛامٕتۍ نٮ۪بر۔ ژےٚ چھُے نہٕ ستر تہِ مُکمل بنٛد کینٛہہ۔ نمبر 3 کوتٲہی۔ مےٚ دوٚپمَس، چٲنۍ وُٹھ تہٕ دنٛد چھِ مےٚ وَنان، ژٕ چھُکھ بُرٕ نشس منٛز مُبتلا۔ لہذا مجلس چھِ عبادتٕچ، عبادت چہِ مجلس منٛز چھُنہٕ کمپرومائز کینٛہہ۔ اور سۭتی ووٚن مےٚ أمِس، مےٚ دوٚپمَس، مےٚ چھُنہٕ تعجب ژےٚ پٮ۪ٹھ کینٛہہ کہِ ژٕ چھُکھ ؤکیٖل۔ مےٚ دوٚپمَس، مےٚ چھُ تعجب تٔمِس شخصس پٮ۪ٹھ ییٚمۍ ژٕ ؤکیٖل تھوٚوُتھ۔ کیا دیکھ کے اس نے آپ کو وکیل بنایا؟ یُتھُے مےٚ ؤکیٖلَس سۭتۍ ییٖژاہ گُفتگوٗ گٔے تہٕ گواہ پَکنہ برونٛٹھ، کیٛاہ حظ؟ یُتھُے مےٚ ووٚن، گواہ کَتہِ؟ کٕہٕنۍ چھُنہٕ گواہ۔ اَتہِ چھُنہٕ گواہٕے کانٛہہ، گواہ وُنہِ یِنَے، نَتہٕ ٲسۍ تِم دۄنوَے موٗجوٗد یِم گواہ تھٲومٕتۍ ٲسۍ۔ انہوں نے بولا ہی نہیں ہم گواہ۔ کیٛازِ کَرِ اِنسان پنٛنِس اِسلامَس تہٕ دیٖنَس سۭتۍ کمپرومائز؟ نہ۔ لہذا میانیو عزیٖزو تہٕ بُزرگو، دیٖنَس پٮ۪ٹھ روٗزِو کاربند، اللہ تعالیٰ کَرِوٕ تۄہہِ کامیاب و کامران اِنشاءاللہ۔ بہٕ کَرٕ محترم جاوید صٲبَس تہِ گُزٲرِش اور أمِس، تُہۍ چھِو ؤکیٖل حظ محترم علی محمد میٖر صٲب، ہاں؟ بہٕ کَرٕ تۄہہِ گُزٲرِش حظ، یۄس یہِ بٔچی چھِنہ تۄہہِ، ییٚمۍ سُنٛد نِکاح چھُ گژھان، أمِس بٔچی ؤنۍ زِ حقوٗق چھِ ژےٚ خانٛدار سٕنٛدۍ اور أمِس خانٛدارَس چھُ پنٛنہِ گَرٕ واجِنۍ حقوٗق، ٹھیٖک چھا؟ حقوٗقَن ہٕنٛز اگر بہٕ کَتھ کَرٕ نا، بہٕ اگر حقوٗق گٔنٛزراو، تیٚلہِ چھِ مےٚ گٔنٛزراوُن ییٚتٮ۪ن، تفصیٖل چھَنہٕ کَرٕنۍ کینٛہہ، مگر تۄہہِ دِمہٕ بہٕ اَکھ مشوَرٕ۔ مشوَرٕ چھُ یہِ، أمِس بٔچی تہِ ؤنۍ زِ ژٕ اور بیٚیہِ جاوید صٲب تُہۍ تہِ، نِکاحس مُتعلق پٔرۍزیو اَکھ اَکھ کِتاب۔ ییٚلہِ نِکاحس مُتعلق تُہۍ اَکھ اَکھ کِتاب پٔرِو، اسلامی نِکاح چھِ کِتاب لیٖچھمٕژ سٲنۍ اُستاد محترم پروفیسر غلام محمد بٹ مدنی صٲب حفظہ اللہ تعالیٰ۔ تِمو چھِ کِتاب اَکھ لیٖچھمٕژ اسلامی نِکاح، مُمکِن چھُ ییٚتہِ تہِ آسہِ مکتبن پٮ۪ٹھ موٗجوٗد، سُہ أنۍزیو۔ تَمہِ کِتابہِ سۭتۍ تَریو تۄہہِ فِکرِ رِشتہٕ دٲری کیٛاہ گٔے، تَمہِ کِتابہِ سۭتۍ تَرِ فِکرِ حقوٗق الزوجین کیٛاہ چھِ، تَمہِ کِتابہِ سۭتۍ تَرِ فِکرِ کہِ یہِ صلۃ الرحم یُس چھُ، اَتھ کوٗتاہ چھُ اجر۔ اگر تُہۍ سُہ کِتاب پٔرِو، اللہ تعالیٰ دیٖوٕ فٲیدٕ اِنشاءاللہ۔ أمِس بٔچی ؤنۍزیو تُہۍ حظ، تُہۍ چھِو أمِس برادر، أمِس بٔچی ؤنۍ زِ اَکھ چھُ توحیٖد چھُ تمام چیٖزن اساس، اور توحیٖدس تہٕ نِکاحس چھُ زبردست ربط پانہٕ ؤنۍ۔ ییٚتہِ کُنہِ ساتہٕ چھِ أسۍ نِکاحچٮ۪ن مجالسن منٛز توحیٖدٕچ کَتھ کران، پتہٕ چھِ أڑۍ وَنان، "مولوی صٲب، یَتھ توحیٖدس کیٛاہ اوس نِکاحس سۭتۍ واٹھ؟" ساروی کھۄتہٕ بوٚڑ واٹھ چھُ توحیٖدس کَتھ سۭتۍ؟ نِکاحس سۭتی۔ یُس شخص نہٕ اللہ تعالیٰ ہس پرزنایہِ، یُس شخص نہٕ رۄب سٕنٛدۍ حقوٗق پالہِ، اللہ تعالیٰ سُنٛد گۄڈٕنیُک حق چھُ، سُہ چھُ زانُن وحدہ۔ یُس نہٕ یہِ حق زانہِ، سُہ پالیا خاندار سٕنٛدۍ حقوٗق؟ سُہ پالیا خاندارنہِ ہٕنٛدۍ حقوٗق؟ کبھی نہیں۔ توحیٖد چھُ تمام چیٖزن اساس۔ أمِس بٔچی ؤنۍ زِ نٮ۪مازِ پانٛژھ وقت پرٕنۍ، پریا انشاءاللہ؟ بٔچی ؤنۍ زِ رمضان چہِ روزٕ تہِ تھاونہِ، تھایا؟ بٔچی ؤنۍ زِ پننِس عزتس کرٕنۍ رٲچھ۔ بٔچی ؤنۍ زِ ییٚتہِ یور روزُن پننِس بٲژس تابع جٲیز کامٮ۪ن منٛز، فرما بردار جٲیز کامٮ۪ن منٛز۔ ییٚلہِ تہِ خاندار پننہِ گرٕ واجنہِ کانٛہہ غلط کٲم ونہِ، سُہ چھُنہٕ خاندارنہِ جٲیز مانُن کینٛہہ۔ خاندار ونہِ خاندارنہِ ژٕ کر شرک، خاندار ونہِ خاندارنہِ ژٕ روز بے پردٕ، خاندار ونہِ خاندارنہِ ژٕ کر کانٛہہ حرام کٲم، یہِ چھُنہٕ خاندارنہِ مانُن۔ یہِ تہِ جٲیز أمِس بٲژ پنُن ونہِ، تتھ چھُس اطاعت تہٕ فرما بردٲری کرٕنۍ۔ کران انشاءاللہ، اللہ تعالیٰ کرِ اَسہِ کامیاب۔ محترم جاوید صٲب چھُ یتھ جایہِ، تۄہہِ چھُنہٕ کٲنٛسہِ ؤکیٖل سٕنٛز ضروٗرت کینٛہہ، البتہ تۄہہِ چھِ دۄن گواہن ہٕنٛز ضروٗرت۔ تۄہہِ چھُ زٕ گواہ، تۄہہِ چھُ والد صٲب تہِ گواہ، بیٚیہِ چھُ بلال صدیقی صٲب چھُ اَسہِ سرینگرٕ پٮ۪ٹھ، یِم تہِ چھِ ییٚتی حظ، اللہ تعالیٰ کٔرِنۍ یِمن تہِ خٲر۔ محترم جاوید صٲب، تۄہہِ چھُ گۄڈٕنیُک حق، تُہۍ کٔرِو مہر ادا، یُس تۄہہِ وٕنکیٚنَس الحمدللہ ادا کوٚروٕ۔ دوٚیِم حق چھُ تۄہہِ، تُہۍ گٔژھِو سانہِ أمِس ہمشیرَس سۭتۍ بودٕ باشہِ سان، پیارٕ سان، محبت سان، مایہِ سان کَتھ کَرٕنۍ، غضب نہٕ کینٛہہ، شرارت نہٕ کینٛہہ، لڑٲے نہٕ کینٛہہ، معموٗلی معموٗلی کَتھَن پٮ۪ٹھ گژھِ نہٕ سڑکہِ پٮ۪ٹھ نیرُن کینٛہہ، چھُنہ؟ آز چھِ دۄن بٲژَن ہٕنٛز لڑٲے گژھِ آسٕنۍ کَتہِ؟ یہِ گژھِ نہٕ گَرَس منٛز آسٕنۍ کینٛہہ۔ دۄن بٲژَن ہٕنٛز لڑٲے گژھِ آسٕنۍ اِہِنٛدِس کمرَس منٛز۔ یہِ گژھِ نہٕ کمرٕ نٮ۪بر نیرٕنۍ کینٛہہ۔ مگر یہِ چھُ گرِ پٮ۪ٹھ تہِ واتان وُنہِ کوٚت؟ یہِ چھُ روڈس پٮ۪ٹھ واتان، یہِ چھُنہٕ صحیح طریٖقہٕ۔ یہِ چھُنہٕ صحیح طریٖقہٕ۔ اور ییٚتہِ نوجوان سٲنۍ دیٖنس کُن زیادٕ رٲغب گژھان، تیٚلہِ گژھان نہٕ یِم واقعات، تیٚلہِ گژھان نہٕ یِم واقعات کینٛہہ۔ پچھلی مرتبہ ایک ہماری بہن نے خلع کا مطالبہ کیا، تٔمۍ کوٚر خلعُک مطالبہٕ پننِس بٲژس، مگر ریزن اوس جینوین۔ نتہٕ چھِ أڑۍ خلع منگان، تتھ چھُنہٕ ریزن آسان، یتھ متعلق رسول اللہ صلی اللہ علیہ وسلم فرمو، "المختلعات ہن المنافقات"، یِم زن بغیر کُنہِ وجہ نِن نا طلاق یا خلع، تِم چھِ منافق زنان۔ ییٚلہِ أمِس کورِ ووٚن کہِ وجہ کیٛاہ چھُ، ژٕ کیٛازِ چھکھ پننِس بٲژس نِش نِوان خلع؟ کوٗتاہ گٔے أسۍ اَمہِ دیٖنہٕ نِش دوٗر۔ یہِ بٔچی چھِ ونان، مےٚ چھُ خلع نِنس خٲلی اکھ وجہ، بیٚیہِ چھُنہٕ کٕہٕنۍ تہِ وجہ۔ اکھ وجہ چھُ، یُس میون بٲژ چھُ، سُہ چھُ پننٮ۪ن یارن ونان کمرٕکۍ راز۔ سُہ چھُ کمرس ونان، کمرٕکۍ راز ونان پننٮ۪ن یارن دوستن منٛز، یتھ متعلق رۄبن فرمایو، "ہن لباس لکم وانتم لباس۔" لباس اوس یہِ اکھ أکِس۔ یہِ کتہِ اوسُتھ ژےٚ ظٲہِر کرُن؟ لعنت چھُ اللہ تبارک و تعالیٰ سُنٛد تٔمِس مردس یُس خاندارنہِ ہٕنٛدۍ راز آسہِ پننٮ۪ن یارن تہٕ دوستن ونان۔ لعنت چھُ تٔمِس کورِ تہٕ تٔمِس خاندارنہِ یُس پننِس بٲژٕ سٕنٛدۍ راز آسہِ پننٮ۪ن وٮ۪سن تہٕ سہیلین ونان۔ پانہٕ ؤنۍ چھُ روزُن ہم آہنگی سان، پانہٕ ؤنۍ چھُ روزُن محبت تہٕ مایہِ سان۔ اللہ تعالیٰ کَرِو تۄہہِ انشاءاللہ کامیاب و کامران۔ یِم زَن شیر باغٕکۍ مُسلمان چھِ ییٚتہِ یا باقٕے اسلام آبادٕکۍ، مےٚ چھِ اُمید انشاءاللہ یِمَن آسہِ سارنٕے اللہ تعالیٰ ہَن سکوٗن کوٚرمُت عطا۔ ییٚمِس نہٕ سکوٗن چھُ وُنہِ تہِ، اللہ تعالیٰ ہَس کَرو دُعا کہِ رۄب کٔرِن تِمَن سکوٗن عطا، تِمَن کٔرِن اطمینان عطا۔ أسۍ کَرو ایجاب و قبوٗل، تَمہِ پَتَن گژھِ مجلس اختتام انشاءاللہ۔ بسم اللہ والحمد للہ والصلاة والسلام علی رسول اللہ وعلی آلہ واصحابہ ومن والاه، اما بعد۔ آز چھُ 12 نومبر 2024، آز چھُ 10 جمادی الاولیٰ 1446 ہجری، 4 بجے پٮ۪ٹھ لوج اَسہِ خۄطبہٕ نِکٕچ کاروٲیی۔ آز چھُ بوموار، أسۍ چھِ جامع اہل حدیث شیر باغ، اسلام آباد، اننت ناگس منٛز، صحیح چھا؟ یتھ مجمس منٛز چھُ نکاح گژھان جاوید یوسف کاٹھروٗ صٲبُن، سانہِ ہمشیرس، تٔمِس ناو چھُ روحیدہ رسول۔ اور روحیدہ رسولس چھُ وکیل علی محمد میٖر صٲب۔ اور تۄہہِ چھِ پننہِ مؤکلہ سٕنٛدِ طرفہٕ زٕ گواہ، اکھ چھُ سجاد رسول وانی صٲب، بیٚیہِ چھُ غلام حسن وانی صٲب، ٹھیٖک۔ محترم علی محمد میٖر صٲب، روحیدہ رسولُن نکاح چھُ گژھان جاوید یوسف کاٹھروٗ ولد محمد یوسف کاٹھروٗ، یِم زن شاہ صاحب ملک ناگ اننت ناگس منٛز چھُ روزان، دۄن گواہن ہٕنٛدِ موجوٗدگی منٛز۔ کیٛاہ تُہۍ چھِوا پننہِ مؤکلہ سُنٛد نفس محترم جاوید یوسف کاٹھروٗ صٲبنہِ زوجیتس تہٕ نفسس اندر بخشان بعوض مہر 587,480 بصورتِ نقد و زیورات؟ تُہۍ چھِو حظ بخشان؟ تُہۍ چھِو حظ بخشان؟ تُہۍ چھِو حظ بخشان؟ محترم علی محمد میٖر صٲب، روحیدہ رسولُن نکاح چھُ گژھان جاوید یوسف کاٹھروٗ صٲبس سۭتۍ دۄن گواہن ہٕنٛدِ موجوٗدگی منٛز۔ کیٛاہ تُہٕنٛز یہِ بچی تہِ چھا پننہِ اجازت پنُن نفس محترم جاوید یوسف کاٹھروٗ صٲبس بخشان بعوض مہر 587,480 بصورتِ نقد و زیورات؟ تِم چھا حظ بخشان؟ تِم چھا حظ بخشان؟ تِم چھا حظ بخشان؟ الحمدللہ رب العالمین۔ بہٕ کرٕ گُزٲرِش محترم جاوید صٲبس، أمِس چھُنہٕ کٲنٛسہِ وکیٖل سُنٛد ضروٗرت، تۄہہِ چھُ زٕ گواہ، اکھ چھُ محمد یوسف کاٹھروٗ صٲب تہٕ بیٚیہِ چھُ بلال احمد صدیقی صٲب۔ محترم جاوید صٲب، چون نکاح چھُ گژھان سانہِ ہمشیرس سۭتۍ، ییٚمِس ناو چھُ روحیدہ رسول دختر بالغہ غلام رسول وانی، یِم زن بلبل نوگام اننت ناگس منٛز چھِ روزان، صحیح؟ محترم جاوید صٲب، دۄن گواہن ہٕنٛدِ موجوٗدگی منٛز کیٛاہ تُہۍ تہِ چھِوا سانہِ أمِس بیٚنہِ ہُنٛد نفس پننِس زوجیتس اندر قبوٗل کران بعوض مہر 587,480 بصورتِ نقد و زیورات؟ تُہۍ چھِو حظ قبوٗل کران؟ قبوٗل چھِو حظ کران؟ قبوٗل چھِو حظ کران؟ الحمد لله رب العالمين، وبه أستعين، وأصلي وأسلم على رسوله الأمين وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين۔ دعا کرو یِمن دۄنوٕنی بٲژن، اللہ تعالیٰ کٔرِن جاوید صٲبس تہِ تہٕ اور أمۍ سٕنٛز گرواجہِ تہِ برکت، اور محترمس تہِ کٔرِن سٲنِس برکت۔ اللہ تعالیٰ کٔرِن یِمن دۄنوٕنی بٲژن خٲرس پٮ۪ٹھ جمع۔ اسہِ تہِ تۄہہِ تہِ کٔرِن خٲرس پٮ۪ٹھ جمع۔ پروردگارا، یتھ مجمس منٛز یِم تہِ افراد بِہِتھ چھِ، رۄبا، یِم تہِ کرو خٲرس پٮ۪ٹھ جمع۔ پروردگارا، یہِ سٲنۍ بیٚنہِ کٔرۍزٮ۪ن وۄنۍ أمسٕے بچس سۭتۍ آباد، أمسٕے برادرس سۭتۍ آباد، أتھۍ گرس منٛز آباد۔ پروردگارا، یِمو نکاح کوٚرمُت، تِمن کر سکوٗن عطا، تِمن کر اطمینان عطا، تِمن کر چین عطا۔ رۄبا، تِمن کر راحت عطا۔ اے الہ العالمین، یتھ مجمس منٛز ییٚمِس یُس نیک حاجت چھُ، رۄبا، تس تٔمِس کر روا، رۄبا، تس تٔمِس کر روا۔ رۄبا، بیمار چھِ واریاہ، شفایہِ کامل کرُکھ عطا، شفایہِ عاجل کرُکھ عطا۔ رۄبا، گرن منٛز چھِ واریاہ بیمار، کر تِمن تہِ شفا۔ ہسپتالن اندر بیمار، تِمن تہِ کر شفا۔ بچن منٛز بیمار، تِمن تہِ کر شفا۔ رۄبا، یتھ مجمس منٛز یُس بیمار، تِمن کر شفا۔ سٲنِس أمِس عزیٖزس چھُ ہمشیر سُنٛد بچہٕ بیمار، پروردگارا، شفایہِ کامل کرُس عطا، شفایہِ عاجل کرُس عطا، مکمل کرُکھ شفا۔ رۄبا، یِم یِم دُنیا درٛامٕتۍ چھِ، تِم کرُکھ سٲری مغفور مرحوم۔ رۄبا، تِم کرُکھ سٲری مغفور مرحوم۔ یتھ مجمس منٛز یُس تہِ قرض دار، رۄبا، تِہنٛدٮ۪ن قرضن کر نکھوت۔ رۄبا، یِم کاروبٲرۍ تٲجر، رۄبا، برکت کرُکھ عطا۔ رۄبا، تجارتن کرُکھ برکت۔ یِم بے روزگار چھِ، حلال کار کرُکھ عطا۔ یِم نرِ مزوٗر، تِمن تہِ کر برکت۔ پروردگارا، یِم سٲنۍ ہم تہٕ غم، رۄبا، تِم ژلراو، رۄبا، تِم کر دوٗر۔ سانٮ۪ن گرن ہاو دیٖنِ اسلامُک بہار، توحید و سنتُک بہار، قرآن و سنتُک بہار۔ رۄبا، اسہِ بناو پانہٕ ؤنۍ نم تہٕ ماز۔ رۄبا، اتحاد و اتفاق کر عطا۔ پروردگارا، یہِ سورُے مجمع کٔرزٮ۪ن کامیاب، یہِ مجلس کٔرزِ کامیاب۔ هذا ما عندي، وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين. والسلام عليكم ورحمة الله وبركاته.